وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى، وذكرنا منه ما نسينا، وعلمنا منه ما جهلنا، وارزقنا تلاوته آناء الليل والنهار. يا عزيز يا غفار، يا كريم يا ستار، يا أرحم الراحمين. آمين. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين. قرار میلان معشوق سٕنٛدِ ذِکرِ سۭتۍ۔ محبت چھُ بالکل قرار میلان محبوب سٕنٛدِ یادٕ سۭتۍ۔ تہٕ یِہے محبت تہٕ عاشقن ہٕنٛز جماعت، اللہ تعالیٰ بنٲوِن أسۍ مکمل عاشق۔ اَڑِ لِکھۍ عاشق گژھو نہٕ أسۍ بنٕنۍ کینٛہہ۔ ادھورا عاشق گژھو نہٕ أسۍ بنٕنۍ کینٛہہ۔ أسۍ گژھو بنٕنۍ مکمل عاشق رسول کریم۔ یعنی أسۍ گژھو نبی کریم صلی اللہ علیہ وسلم تہِ مانٕنۍ اور أسۍ گژھو نبی سُنٛد تہِ مانٕنۍ۔ وٕچھِو، نبی مانُن، نبی سُنٛد مانُن۔ شاباش۔ کٲمِل عاشق چھِ یِوان تِمے ماننہٕ، یِم حضور علیہ السلامس تہِ مانن اور حضور علیہ الصلوۃ والسلام سُنٛد تہِ مانن۔ کٲمِل تہٕ مکمل عاشق چھُ سُے، یُس نبی کریم صلی اللہ علیہ وسلمس تہِ مانہِ اور نبی کریم صلی اللہ علیہ وسلم سُنٛد تہِ مانہِ۔ انکمپلیٹ اور نامکمل چھِ تِم، یِم عشقُک دعویٰ کرن عملہِ بغٲر۔ عملہِ بغٲر۔ اور تِم تہِ چھِ انکمپلیٹ، یِم عملہِ ہُنٛد دعویٰ کرن عشقہٕ بغٲر۔ لہذا چھُ دۄشوے چیٖز ضروٗری، ییٚمِس عشق آسہِ تٔمِس گژھِ عمل آسُن، اور ییٚمِس عمل آسہِ تٔمِس گژھِ عشق آسُن۔ یِم دۄشوے فریق چھِ غلط، یِم دعویٰ عشق کرن لیکن عشق کِس معشوق سٕنٛز عمل کرن نہٕ کینٛہہ۔ اور وہ لوگ بھی سراسر غلط، یِم لوٗکھ اعمالن ہٕنٛدۍ دعویٰ دِن، لیکن محبوب سُنٛد عشق ورتاوَن۔ علامہ اقبال علیہ رحمت الرحمان فرماوان، مےٚ پیٚیہِ اَکہِ دۄہ ییٚمہِ قومٕچ فِکر، مےٚ دوٚپ، یَتھ قومَس کیٛازِ پسپٲہی گژھان، یہِ کیٛازِ پتھ پتھ یہِ قوم لَبان، یَتھ کیٛاہ دٔلیٖل، یہِ کیٛازِ رُسوا گژھان، یہِ کیٛازِ منڈنہٕ یِوان، یَتھ کیٛازِ ظُلم و تشدد گژھان۔ شب پیش خدا بگریستم زار۔ علامہ اقبال علیہ رحمہ فرماوان، شب پیش خدا بگریستم زار، مسلمانا چرا خوارند و زارند۔ مےٚ ترٛوو ڈٮ۪کہٕ درگاہ الہی اندر۔ اَتہِ دوٚپ مےٚ، ہے خدایا، مسلمان کیٛازِ چھِ خوار تہٕ ذلیل؟ ندا آمد نمی‌دانی کہ ای قوم۔ اورٕ آیہِ آواز، اے علامہ، ژےٚ چھے نہٕ پتہ یتھ قومس کیٛاہ وجوہات چھِ۔ ندا آمد نمی‌دانی کہ ای قوم، دلے دارند و محبوبے ندارند۔ یتھ قومس چھِ بٔڑ بارٕ کمزوری، سۄ چھس یہِ، یِمن ٲسۍ مےٚ دِل دِتمٕتۍ، مگر یِمن دِلن منٛز بسوو نہٕ یِمو محمد رسول اللہ۔ اتنا میون کانٛہہ دوست دَپہِ، شاید چھُ مےٚ کُن وَنان، میں تم سے بتا رہا ہوں۔ انکمپلیٹ چھُ سُہ انسان یُس عشقُک دعویٰ کرِ، لیکن عمل کرِ نہٕ کینٛہہ۔ کمزور چھُ سُہ عاشق، غلط چھُ، بالکل سراسر غلط سُہ عاشق یُس نبی کریم سٕنٛدِ محبتُک دعویٰ کرِ، لیکن نبی کریم سٕنٛز عمل کرِ نہٕ۔ محبت چھُنا سارنٕے دعویٰ؟ تھوڑا ؤنِو صحیح۔ حضوٗرِ کہِ محبتُک چھا دعویٰ سارنٕے؟ تیٚلہِ گٔژھ نہٕ أسۍ نبی سٕنٛز کانٛہہ ادا ترٛاوٕنۍ۔ مےٚ چھُ پٮ۪وان یاد حضرت عبداللہ ابن عمر رضی اللہ عنہ، حضوٗر سُنٛد صحابی اکھ، فاروق اعظم سُنٛد فرزند ارجمند، یِہوٚے چھُ اَکہِ دۄہ اوٗنٹنی پٮ۪ٹھ سوار۔ کَتھ پٮ۪ٹھ سوار؟ تھوڑا ؤنِو سٲری۔ سوار چھُ اوٗنٹنی پٮ۪ٹھ، پَکان چھُ، سفر چھُ کران، پتہٕ پتہٕ چھِ پنٕنۍ یار۔ أکِس جایہِ ییٚلہِ ووت، وَتھ چھِ سیوٚد یَپٲرۍ، أمۍ کوٚر پننہِ اوٗنٹنہِ دَرٕ دَسہٕ، یہِ نِیَن دٔچھُن کُن۔ دٔچھِنۍ کِنۍ اوس زٔمیٖنَس بوٚکھ، تھزر اوس، أمۍ لٲج پنٕنۍ دٔچھِنۍ زنٛگ، تہٕ درٛاے۔ پنٕنۍ یار، پنٕنۍ رفقا وۄنۍ دوٚپُکھ، ہے عبداللہ ابن عمر، یہِ کیٛاہ وجہ چھُ؟ تۄہہِ وَتھ یَپٲرۍ ٲس، یور کیٛاہ پیوٚو؟ فرمووُکھ، اَتہِ اوسُس بہٕ حضوٗرَس پتہٕ پتہٕ۔ تِمن ژٔج اوٗنٹِنۍ ییٚتہِ تھَس دٔچھِنۍ، تِمن ژٔج اوٗنٹِنۍ دٔچھِنۍ۔ تِمن لوٚگ یہِ دٔچھُن پایہِ شریٖف یَتھ بٔٹھِس کُنَتھ۔ مےٚ دوٚپ، بہٕ تہِ کرٕ تی نبی کریٖمَس سۭتۍ۔ بہٕ تہِ کرٕ نبی سٕنٛز ادا ادا۔ بہٕ تہِ کرٕ نبی سٕنٛز ادا ادا۔ دوٚپمَس، یہِ چھا حُکمِ رسوٗل؟ دوٚپمَس، یہِ چھُنہٕ حُکمِ رسوٗل کینٛہہ، اَتھ چھِ وَنان محبتِ رسوٗل۔ شاباش، اَتھ چھِ وَنان۔ لہذا میٛانیو عزیٖزو، یِمن نبی سٕنٛدِ محبتُک دعویٰ، یِمن نبی سٕنٛدِ عشقُک دعویٰ، یِم گژھن نہٕ نبی سٕنٛزو عملو نِش پتھ ژلٕنۍ۔ حضور علیہ السلام فرموو، "قرۃ عینی فی الصلاۃ"، میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھِ نماز۔ میٲنۍ نوجوانن پٔر ماہِ رمضانس نماز، ماہِ رمضان پتہٕ چھُنہٕ یہِ کُنہِ جایہِ یِوان، یہِ چھا عشق؟ ذرا جواب دِیِو سٲری۔ یِوان لولہٕ سان۔ میٲنۍ نوجوانن پٔر ماہِ رمضانس سٲرسٕے نماز، لیکن اَکہِ اَندٕ گٔے عیٖد، دوٚیمہِ طرفہٕ گٔے نماز چھُٹی، یہِ چھا محبت؟ ماہِ رمضانس آسنا سانہِ سارے مسجد بٔرِتھ آسان؟ از چھا آسان؟ ماہِ رمضانس آسنا صُبحس تہِ آسان کٲفی نماز، شامس تہِ آسان؟ از چھا آسان؟ یہِ نماز آسان ماہِ رمضانسٕے یوت پران؟ یہِ چھُ وٕنہِ مےٚ کیٛاہ پَرُن؟ ؤنِو سٲری۔ میٛانیو عزیٖزو، میٛانیو بُزرگو، بہٕ چھُس یژھان تۄہہِ یہِ سوال کَرُن۔ تِم لُکھ تہِ چھِ بِلکُل سراسر غلط، یِم لُکھ عشقُک دعویٰ کَرن، لیکن عملہِ ہُنٛد دعویٰ آسٮ۪کھ نہٕ کینٛہہ، عملہِ ہُنٛد سامان آسٮ۪کھ نہٕ کینٛہہ۔ تِم لُکھ چھِ سراسر اَپزِ، تِم لُکھ چھِنہٕ صحیح کینٛہہ، یِمن لُکن نبی سٕنٛدِ محبتُک دعویٰ آسہِ، لیکن نبی کریم سٕنٛدٮ۪ن سُنتن ہٕنٛدۍ پیروکار آسن نہٕ کینٛہہ۔ خواجہ معین الدین چشتی رضی اللہ عنہ۔ تُہۍ چھِو سٲری مانان؟ أمِس اوس تعلق روحٲنی۔ ییٚمۍ 90 لَچھ لُکھ اَکہِ دۄہ کلمہٕ پَرنٲوۍ۔ أکِس بایہِ ووٚن ؤلی۔ یہِ کیُتھ عظمت وول ؤلی آسہِ، یہِ کیُتھ تھزرٕ وول تہٕ بَجہِ وول ؤلی آسہِ، یہِ چھُ سُے۔ ییٚلہِ یہِ وَتہِ گوٚو پَکان اَکہِ دۄہ أکِس جایہِ تشریٖف تھوٚوُن، تشریٖف تھاونہٕ پَتہٕ کیٛاہ سَپدیو؟ یہِ ٲس دُشمَن سٕنٛز زٔمیٖن، یُس زَن دُشمَن اوس خواجہ معین الدین چشتیَس۔ یہِ آو اورٕ، دوٚپُن، ہے فقیٖر، ییٚتہِ چھَس بہٕ ژوٚٹ، ییٚتہِ چھَے بہٕ اوٗنٹ کَڑان، ییٚتہِ چھِ اوٗنٹ میٛٲنۍ بیٚہوان، ژٕ کیٛازِ بیوٗٹھُکھ یَتھ جایہِ؟ دَپان خواجہ معین الدین چشتی فرماوان، بِہِن تیٚلہِ اوٗنٹ پَتھر۔ ییٚلہِ اوٗنٹ گنڈنہِ آے یِم بیٖٹھۍ پتھر، خواجہ معین الدین چشتی أنِو تشریٖف۔ اَکہِ دۄہ تہِ چھُنہٕ اوٗنٹٕے وۄتھان، دوٚیمہِ دۄہ تہِ نہٕ وۄتھان، ترٛیٚیمہِ دۄہ تہِ نہٕ وۄتھان، ہفتن تہٕ تھوٚدُے اوٗنٹ وۄتھان۔ سٲری گٔے حیران، بادشاہ دَپان، یہِ کیٛاہ دٔلیٖل گٔے؟ اوٗنٹ کیٛازِ نہٕ تھوٚد وۄتھان؟ یِمَے وۄتھان تہٕ بیٚہوان ٲسۍ۔ از کیٛاہ دٔلیٖل؟ از کیٛازِ نہٕ یِم تھوٚد وۄتھنُک ناوٕے ہٮ۪وان؟ دوٚپُس، یِمن ووٚنُے نا فقیٖرن بِہِو، یوٚتام نہٕ سُہ یِمن وۄتھِ وۄنی تھوٚد ؤتھِو، تب تک اٹھنے کا نام نہیں۔ یُتھ دوستِ خدا، یُتھ فقیٖرِ خدا، یِہوٚے چھُ اَکہِ دۄہ اوس وقتہ اکھ، یِہوٚے چھُ سلام پھِران تہٕ وَدان، سلام پھِران تہٕ وَدان۔ زبردست اوس ہاران، زبردست خوٗن ہاران، اَکہِ دۄہ تہِ، دوٚیمہِ دۄہ تہِ، أکِس ہفتس چھُنہٕ یہِ ژھۄپَے کران۔ یُتھُے سُہ نٮ۪مازا پران، تَمہِ پتہٕ وَدان، یُتھُے سلاما پھِران، تَمہِ پتہٕ اوس ہاران، خوٗن ہاران، فرماوان، أمِس ووٚن پننیو مُریٖدو، دوٚپُس، "اے خواجہ معین الدین چشتی، یہِ کیٛاہ وجہ، تُہۍ کیٛازِ چھِو یوٗتاہ وَدان، یوٗتاہ خوٗن اوس کیٛازِ چھِو ہاران، زارو قطار کیٛازِ چھِو عٲجزی کران، یہِ کیٛاہ دٔلیٖل؟" دوٚپنَکھ، ہیو، آز برٛونٛٹھ کینٛہہ دۄہ اوسُس وضوٗ بناوان، آے افسوس، وضوٗ بناونس دوران گوٚو مےٚ أنٛدرٮ۪ن خلال کرُن مٔشِتھ، یہِ چھُنا نبی سُنٛد سُنت، تَوَے چھُس وَدان۔ دوٚپُس، اَدٕ وۄنۍ کیٛاہ، یہِ چھُ معموٗلی سُنت۔ دوٚپنَکھ، پوٚز ہا چھُ وَنان، یہِ چھُ لۄکُٹ سُنت، لیکن نبی کریٖمن زَن کوٚرُم قیامت کہِ دۄہ سوال۔ دوٚپنَم، زلہیو، ژٕ گوٚکھا میون عاشق؟ میٲنِس عاشقس گژھِ ہا میون سنت مٔشِتھ گژھُن؟ غلط دعویٰ چھُکھ کران، میون سنت گوٚوُے مٔشِتھ، سچا عاشق نہیں ہے۔ مےٚ دیٖتو جواب، بہٕ کیٛاہ جواب دِمہٕ رسول کریم؟ اے خواجہ معین الدین چشتی سٕنٛدیو محبیٖنو، بہٕ چھُس یژھان تۄہہِ سوال کرُن، مےٚ دیٖتو جواب، اَسہِ ؤنۍتو، أسۍ کۭتیٛاہ سنت چھِ مٔشراوان؟ مٔشراوٕنۍ گٔے کتھا، بلکہِ عمداً قصداً ترٛاوان۔ أسی کروا نبی سٕنٛدِ عشقٕکۍ دعویٰ، أسی کروا نبی سٕنٛدِ محبتٕکۍ دعویٰ۔ بہٕ چھُس سراسر یہِ کتھ تۄہہِ تام یژھان واتناوٕنۍ، تِم لوٗکھ چھِ بالکل غلط۔ تِم لوٗکھ چھِ بالکل غلط۔ تِم نوجوان چھِ بالکل غلط، تِم دوست بزرگ چھِ بالکل غلط۔ یِم نبی سٕنٛدِ محبتُک دعویٰ کرن، لیکن نبی سٕنٛدٮ۪ن سنتن ہٕنٛدۍ پیروکار آسن نہٕ کینٛہہ۔ یہِ چھا نبی ییٚتی یوت یاد تھاوُن کِنہٕ ہر وِزِ؟ یہِ چھا ییٚتی یوت یاد تھاوُن کِنہٕ عیالس منٛز تہِ؟ یہِ چھا ییٚتی یوت یاد تھاوُن کِنہٕ بازرس منٛز تہِ؟ لہذا یِمن نبی ہر وِزِ یاد روزِ، یِمن حضور علیہ السلام ہر وِزِ، دٔپِو، تِم روزن نہٕ غلطین نزدیٖک کینٛہہ، تِم روزن رسول کریمس نزدیٖک۔ آ، تِم لوٗکھ تہِ چھِ بالکل غلط، یِم عملہِ ہُنٛد دعویٰ کرن، لیکن عشقُک نام و نشان آسٮ۪کھ نہٕ کینٛہہ۔ ٹوٹل غلط۔ تِہنٛدٮ۪ن عباداتن چھنہٕ کانٛہہ بُنیادٕے، تِہنٛدٮ۪ن روزن زکاتس تہجدس چھُنہٕ کانٛہہ بُنیادٕے، ییٚمِس نہٕ عمل ٲسِتھ عشقِ نبی آسہِ۔ کیٛازِ ایٖمانٕچ بُنیاد چھِ محبت رسول۔ شاباش، ایٖمانٕچ بُنیاد چھِ۔ مےٚ کٔرۍ دۄشوے گروہ بیان، یُس نہٕ کانٛہہ وَنہِ شاید چھُ مے کُن گوٚمُت۔ مےٚ ووٚن گۄڈَے، تِم لوٗکھ چھِ سراسر غلط، یِم عشقُک دعویٰ کرن، لیکن عمل آسن نہٕ۔ ترٛےٚ ؤنِو سٲری۔ اَپزیرۍ آسن، دغاباز آسن، ژوٗرٕ بہٕ کرن وٲلۍ آسن، غیبت کرن وٲلۍ آسن، رُشوت کھٮ۪وان وٲلۍ آسن، لُکن ہٕنٛدۍ حقوٗق کھٮ۪وان وٲلۍ آسن، بُرٲیی کرن وٲلۍ آسن، بے نماز آسن، بے حیا آسن، لیکن عشقُک دعویٰ کرن۔ مولانا داؤدی چھُ اعلان کران، وہ لوگ سراسر جھوٹے ہیں، غلط ہے، سچے نہیں ہے۔ یِمن عشقُک دعویٰ چھُ، کُجُل عاشق، لیکن عمل کرن وول چھُنہٕ کینٛہہ۔ اور تِم لوٗکھ تہِ چھِ سراسر غلط، یِم اعمالن ہٕنٛدۍ دعویٰ کرن، لیکن نبی کریم سٕنٛدِ عشقٕچ بُنیاد آسٮ۪کھ نہٕ کینٛہہ، نبی کریم سٕنٛدِ تہذیٖبٕچ بُنیاد آسٮ۪کھ نہٕ کینٛہہ۔ خیال چھا مےٚ؟ میانیو عزیزو، ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، یِم عشقُک دعویٰ کرن، تِمن گژھِ عملہِ ہُنٛد دعویٰ آسُن۔ یِم عملہِ ہُنٛد دعویٰ کرن، تِمن گژھِ نبی سٕنٛدِ عشقُک دعویٰ آسُن۔ خیال چھا مےٚ؟ سارنٕے آو۔ کمہِ عشقُک تہٕ کمہِ مقامُک دعویٰ گژھِ آسُن؟ یُس مقام میٲنِس نبیَس عطا کوٚر ذاتِ پاکہِ۔ أسۍ کرو نہٕ دوٚیِم کٕہٕنۍ مقام بیان۔ أسۍ کرو سُے مقام بیان، یُس مقام میٲنِس نبیَس عطا کوٚر کٔمۍ؟ ذاتِ پاکہِ۔ اور مقام کمہِ آیہِ دیُتنس؟ مقام دیُتنس ییٚمہِ آیہِ، دوٚپنس، "قد جاءکم برہان من ربکم۔" دوٚپُن، اے میانیو، میانیو بندو، اے مےٚ مانن والیو، مےٚ معبوٗد مانن والیو، مےٚ خالق و مالک مانن والیو، سٲری نبی ہا سوٗزِم دلیٖل ہٮ۪تھ، سٲری نبی سوٗزِم معجزٕ ہٮ۪تھ، لیکن اپنے نبی کو میں نے دلیل بن کے بھیجا۔ سٲری نبی سوٗزِم دلیٖل ہٮ۪تھ، سٲری نبی سوٗزِم معجزٕ ہٮ۪تھ، لیکن پنُن نبی سوٗزُم معجزٕ بٔنِتھ، پنُن نبی سوٗزُم دلیٖل بٔنِتھ، باقٕے سوٗزِم دلیٖل ہٮ۪تھ۔ یِم سارے دلیٖل کَرٮ۪م کُنُے زوٚن عطا جناب محمد رسول اللہ۔ أمِس کیٛاہ ووٚن عاشقن؟ دوٚپُن، حُسنی اوس نبی صاحب ییٚتہِ بیتاری۔ سٲری پٔرِو نعتِ نبی، حُسنی اوس نبی صاحب ییٚتہِ بیتاری۔ اے نبی، یہِ کینٛژھا سارنٕے نبیَن الگ الگ عطا آو، یہِ کوٚرُے خدایَن ژےٚ کُنُے زوٚن۔ یِم نبیَن الگ الگ کمالات آے دِنہٕ، اے نبی، زندگی خدایَن ژےٚ کُنُے زوٚن عطا کٔرمٕژ۔ یِمو نوجوانو کوٚر گُزٲرِش، حضوٗرٕنِس علمِ غیبس کُن عرض کرنس، انشاءاللہ بہٕ کرٕ پنُن موضوع تٔتھۍ پٮ۪ٹھ اختتام، لیکن بہٕ کرٕ یہِ کرنٕچ بیان تہِ کوٗشش کہِ یہِ کینٛژھا نبیَن چاہے علم چھا، چاہے نوران چھُ، چاہے کمالات چھِ، چاہے فضٲیل چھِ، چاہے درجات چھِ، چاہے معجزات چھِ، یہِ کینٛژھا پروردگارن سارنٕے نبیَن الگ الگ دیُت۔ یہِ دیُتُن کُنُے زوٚن کٔمِس؟ تَمیُک جامع تہٕ منبع بنووُن کُنُے زوٚن کُس؟ محمد رسول اللہ۔ عزیزو، حسنِ یوسف، دمِ یوسف۔ یوسف علیہ السلام سُنٛد حُسن، یہِ کٔمِس کوٚر عطا؟ یہِ تہِ چھُ رسول کریٖمس، یہِ تہِ چھُ نبی کریٖمس۔ خیال چھا بیٚیہِ کُن ترٛےٚ؟ کمہِ آیُک حُسن یوسف علیہ السلامس؟ تمہِ آیہِ حُسن نبی کریم صلی اللہ علیہ وسلم، جو وفادارو، کہِ فرماوان یوسف علیہ السلام ییٚلہِ غذا کھٮ۪وان اوس، یہِ اوس ہٹہِ تل سیوٚد یِوان اَتھِ یہِ گوٚو۔ یوٗتاہ نوٗران کٔمِس اوس؟ حضرت یوسف علیہ السلام۔ یِتُے یوت نہٕ کینٛہہ، ییٚلہِ مِصرس خۄشک سالی گٔے، قحط سالی گوٚو، راشن چھُ بۄنہٕ پٮ۪وان وول۔ فرماوان پروردگارس کوٚر التجا، اے خداوندِ قدوسا، راشن پیٚیہِ بۄنہٕ، 10نٕے رٮ۪تن سُنٛد چھُ راشن، 2 رٮ۪تن پیٚیہِ ؤریس بۄنہٕ، یِم کیٛاہ کھٮ۪ن یِم لوٗکھ؟ پروردگارن فرمووُس، اے یوسف علیہ السلام، غم مہ بر کینٛہہ، ییٚلہِ راشن مۄکلہِ 10 دۄہ، 10 رٮ۪تھ ییٚلہِ ادا گژھن، ییٚلہِ کٔہِم رٮ۪تھ دٲخل گژھِ، پانہٕ کھٔتۍ یہِ پہلہٕ ٹھیٚنٛگِس پٮ۪ٹھ، لُکن کٔرۍ زِ آلو، رب العالمیٖنا بے آلو کَرَکھ تہٕ دِمَکھ کیٛاہ؟ دوٚپُس، غذا چھُنہٕ دیُن کینٛہہ، اے یوسف علیہ السلام، پننہِ نوٗرانہٕ پٮ۪ٹھ تُلۍ یہِ پردٕ تھوٚد، جو جو تیرا چہرہ دیکھیں گے 2 مہینہ بھوک نہیں لگے گی۔ 2 رٮ۪تن لگہِ نہٕ تِمن بۄچھِ۔ یہِ کٔمۍ سُنٛد نوٗران؟ یوسف علیہ السلام۔ اب پیارے نبی کی بات کرنی ہے تو آ جا دیکھ لو میٲنِس نبیَس کیٛاہ نوٗران کوٚر عطا جناب محمد۔ محمد رسول اللہ کمہِ آیُک چھُ پروردگارن بنوومُت، کمہِ آیہِ شانہِ وول چھُ بنوومُت۔ یاد چھُم پٮ۪وان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ قرآن مجید تلاوت۔ سورہ یوسف پر۔ کیٛاہ پر؟ مبارک چھُ تِمن خواتیٖنن یِم قرآن مجید تلاوت چھِ۔ عائشہ صدیقہ سٕنٛدِ طریٖقہٕ پر۔ عائشہ کیٛاہ پران؟ کیٛاہ پران؟ سورہ یوسف۔ قرآن مجید تلاوت۔ سورہ یوسف تلاوت عائشہ صدیقہ کران۔ اے درمیان فرماوان، یہِ وٲژ أتھۍ آیتس پٮ۪ٹھ، ییٚتہِ حض لیکھِتھ چھُ، یوسف علیہ السلام سُنٛد حُسن وُچھِتھ ژھُن مصرٕچو خاتوٗنو پنٕنۍ اَتھٕ ژٔٹِتھ۔ تِمو ژھُن پنٕنۍ۔ قرآن مجید دپان، ییٚلہِ یوٚت حض ووت، وَقَطَّعْنَ أَيْدِيَهُنَّ۔ قرآن مجید فرماوان، مصرٕچو خاتوٗنو ییٚلہِ حُسنِ یوسف وُچھ، تِمو کیٛاہ کوٚر؟ تِمن ٲسۍ ژٹٕنۍ مٮ۪وٕ۔ تِمن ٲس زُلیخا دِتمٕتۍ اَتھن کٮ۪تھ مٮ۪وٕ، بیٚیہِ ٲس مےٚ دِژمٕژ شرٛاکھ اَتھن۔ ییٚلہِ یوسف علیہ السلام ییٚمہِ گلی نیرِ وُن، کالچنُک ٹایم آسہِ، شامُک ٹایم، تُہۍ وٕچھزیو أمِس کُن تہٕ تُہۍ لٲگۍزیو پنٕنۍ مٮ۪وٕ۔ تِم گٔے یوٗتاہ محو حُسنس منٛز، یِمن زن کٔرمٕتۍ، حاشا للہ، حاشا للہ، ما ھذا بشرا، ھذا ملک کریم۔ یِمن زن کٔرمٕتۍ، اللہ، اللہ، یہِ نہ سا چھُنہٕ اِنسان کینٛہہ، یہِ چھُنہٕ بشر کینٛہہ، ھذا ملک کریم، یہِ ہسا چھُ بوٚڑ بار کُس تام فرشتہ بُزرگ۔ أتھۍ درمیان یِمن کیٛاہ ٲسۍ ژٹٕنۍ؟ پنٕنۍ اَتھٕ۔ ییٚلہِ یوسف علیہ السلامن تشریف نیوٗ، یِم چھِ پننٮ۪ن اَتھن وٕچھان خوٗن وسان، اما یِمن لٔج نہٕ پتہٕ ییٚتہِ چھا اَتھٕ ژٹان کِنہٕ چھِ مٮ۪وٕ ژھٕنان ژٔٹِتھ۔ ییٚلہِ یہِ آیت مقدسہ کٔمۍ پٔر؟ حضرت عائشہ، ماجہِ تہٕ میانہِ ماجہِ، مومنن ہٕنٛز ماجہِ، نبی سٕنٛز گرٕ واجِنۍ کۄس؟ حضرت عائشہ۔ ییٚلہِ یہِ آیت لٲگِن پرٕنۍ، فرماوان رسول کریم صلی اللہ علیہ وسلم چھِ بوزان یہِ قرآن، أمۍ کوٚر قرآن مجیدی بند، عرض کوٚرُن، یا رسول اللہ، مےٚ حض اوس سوال۔ مےٚ حض اوس سوال۔ دوٚپُس، عائشہ، کیٛاہ سوال پیوٚوُے؟ دوٚپُن، یا رسول اللہ، مےٚ حض پیوٚو سوال، مےٚ وَن ژٕ، حُسنِ یوسف اوس چانہِ حُسنُک خارا؟ حُسنِ یوسف اوس چانہِ نوٗرانُک خارا؟ مگر مےٚ دِژ جواب، حُسنِ یوسف وٕچھِتھ کیٛازِ ژٔٹۍ مصرٕچو خاتوٗنو پننہِ اَنٛگہٕ، مگر تُہُنٛد نوٗران وٕچھِتھ کیٛازِ چھَنہٕ عربہٕ کٮ۪ن لوٗکن یہِ حالت گژھان؟ اگر حُسنِ یوسف چانہِ حُسنُک خارا چھُ، چانہِ حُسنُک صدقہٕ چھُ، تٔمِس چھُ حُسن میلیومُت چانہِ نوٗرٕ پٮ۪ٹھ، لیکن یہِ کیٛاہ وجہ؟ تُہُنٛد نوٗران وٕچھِتھ کیٛازِ چھَنہٕ عربہٕ کٮ۪ن لوٗکن یہِ حالت؟ رسول کریمو فرموو، اے عائشہ، وَلہٕ بہٕ اوسُس وَنان کیٛاہ دٔلیٖل چھِ؟ پروردگار عالمینن چھُ میون نوٗران دُنیٲوی 70,000 پردن منٛز وولمُت۔ ادٕ دُنیا سوٗزمُت۔ دُنیٲوی 70,000 پردن منٛز وولمُت، ادٕ چھُ دُنیا سوٗزمُت۔ اے عائشہ، وَلہٕ وۄنۍ چھُ یا کینٛہہ وٕچھُن میانہِ نوٗرانٕچ حقیٖقت۔ دَپان عائشہ، بس یِژٕے چھَم پتہ۔ فتبسم رسول اللہ، نبی کریمو کوٚر تبسم۔ ییٚلہِ تبسم کوٚر نبی کریمو، دندان مبارکو منٛز درٛایہِ نوٗرٕچ زٕژ۔ ییٚلہِ نوٗرٕچ زٕژ درٛایہِ، بیٚیہِ میٛانٮ۪ن چشمن پٮ۪ٹھ، اللہ، بہٕ گٔیَس بے خۄد، بہٕ گٔیَس بے حِس۔ وۄنۍ گوٚو کینٛہہ کالا، بہٕ آیَس حضرت برونٛہہ، مےٚ کوٚر نظر، بس غلط یا رسول اللہ، بس غلط یا رسول اللہ۔ وۄنۍ نہ چھُنہٕ مےٚ ضروٗرت چھےٚ ہاوُن کینٛہہ۔ وۄنۍ حض توٚر مےٚ فِکرِ، عائشہ، وَن کیٛاہ چھَکھ وۄنۍ وَنان؟ دوٚپنَس، وۄنۍ چھے عائشہ اعلان کران، یِمو مصرٕچو خاتوٗنو حسنِ یوسف وٕچھِتھ چون، یِمو حسنِ یوسف وٕچھِتھ پنٕنۍ اَتھٕ ژھٕنۍ ژٔٹِتھ۔ اے نبی، عائشہ چھے اعلان کران، اگر تِم مصرٕچ خاتوٗن میٲنِس نبی سٕنٛز حقیٖقت وٕچھن، اَتھٕ کٔمۍ دوٚپ، تِم ژھٕنہِ ہن پنٕنۍ دِلہِ جگر ژٔٹِتھ۔ یا اللہ، تِم ژھٕنہِ ہن پنٕنۍ۔ یوسف کٔمِس منٛز؟ سٲری۔ نبی عیسیٰ۔ عیسیٰ علیہ الصلوۃ والسلام اوس رۄبیو جانور میٚژِو بناوان، یِمن اوس پھۄکھ دِوان۔ یِم ٲسۍ ؤڑِتھ گژھان۔ شاباش، یِم ٲسۍ ؤڑِتھ گژھان۔ عیسیٰ علیہ السلام اوس مردن زِندٕ کران، لیکن عاشق بوٚد یپٲرۍ دوٚپُن، عیسیٰ کی ٹھوکر سے یارو بول اٹھے مردے، لیکن کنکر سے کلمہ پڑھوانا سب کے بس کی بات ہے۔ دوٚپُن چھا خیر؟ اے میاں، عیسیٰ علیہ السلام اوس مردن کیٛاہ کران؟ زِندٕ سٲری۔ لیکن میرے نبی کی بات دیکھیے، قسم خدا، فرماوان رسول کریم صلی اللہ علیہ وسلم، حضرت نبی اکرم صلی اللہ علیہ وسلم چھِ بِہِتھ، اورٕ آو ابو جہل لعین، اَتھٕ بنٛد کٔرِتھ۔ اچھا، مےٚ کوٚر کیٛاہ کٔرِتھ؟ اَتھٕ بنٛد کٔرِتھ۔ نبی، اگر ژٕ نبی چھُکھ، مےٚ وَن اَتھَس منٛز چھُ کیٛاہ؟ خیال چھا؟ اے نبی، اے محمد، اگر ژٕ وقتُک، شاباش، اگر ژٕ وقتُک، مےٚ وَن میٲنِس اَتھَس منٛز کیٛاہ؟ یہِ بہٕ وَنہٕ، اَتھٕ چھُ بنٛد کٔرِتھ، یہِ چھا پوٗشیٖدٕ کِنہٕ نہٕ؟ یہِ چھا غٲب کِنہٕ نہٕ؟ یہِ چھا غٲب کِنہٕ نہٕ؟ مےٚ توٚر فِکرِ، ابو جہل لعینَس چھِ پتہ۔ مےٚ سمجھ، اَمہِ دۄہ چھُ تیٚلہِ یہِ پتہ لُکن اوسمُت۔ ابو جہلس تہِ چھُ یہِ یقیٖن اوسمُت، یُس نبی آسہِ، تٔمِس گژھِ غٲبٕچ پتہ آسٕنۍ۔ یُتھ سوال کرو تیٚلہِ۔ یہِ تہِ ووٚن مےٚ، اگر ژٕ نبی چھُکھ، ہاں۔ ؤنِو سٲری۔ کٔمِس وَنان؟ اے محمد، اگر ژٕ نبی چھُکھ، مےٚ وَن میٲنِس اَتھَس منٛز۔ اگر تُہۍ یَتھ سوالَس غور کٔرِو، اگر تُہۍ یَتھ سوالَس سٔنِو، مےٚ باسان کٲفرَن تہِ چھِ پتہ تَمہِ دۄہ اوسمُت۔ یُس وقتُک نبی آسہِ، تٔمِس گژھِ غٲبٕچ پتہ آسٕنۍ۔ یہِ چھِ نٔنۍ کتھا۔ اتھ چھَنہٕ زیادٕ تحقیٖقٕچ ضروٗرت۔ ابو جہلن کوٚر تیٚلے یہِ سوال، اگر ژٕ نبی چھُکھ، چٲنۍ دٔلیٖل چھِ یہِ، ژٕ گژھکھ وَنُن میٲنِس اَتھَس منٛز چھُ کیٛاہ۔ یعنی ژٕ گژھکھ غٲبٕچ خبر دیُن۔ تِکیٛازِ مےٚ چھُ یقیٖن۔ اگر ؤنِو سٲری۔ وۄنۍ وَنہِ میون کانٛہہ دوستا یہِ تہِ وَنہِ، دَپہِ، اگر ابو جہلس یہِ یقیٖن اوس، یُس نبی آسہِ، سُہ چھُ غٲبٕچ خبر دِوان۔ نبیَن ہے ووٚنُس تہِ واریاہ لَٹہِ۔ ابو جہلن دوٚپُس، حض وُنہِ کر ٹُکرٕ نبی کریٖمن کٔرۍ۔ ابو جہلن دوٚپ، کُلۍ کرناوُکھ قتل نبی کریٖمن کٔرۍ۔ اما ابو جہلن مون کیٛاہ، یہِ کیٛاہ دٔلیٖلا؟ اَتھ تہِ چھُ بوٚڑ وجہ۔ پروردگار عالمین گۄڈَے وَنان، ییٚتٮ۪ن تیٚلہِ ٲس مۄہر لٔجمٕژ۔ أچھ آسَکھ مگر وٕچھان ٲسۍ۔ حق ٲسۍ نہٕ وٕچھان۔ کَن ٲسِکھ مگر حق ٲسۍ نہٕ بوزان۔ آ، کَن ٲسِکھ مگر حق ٲسۍ نہٕ بوزان۔ زبانہِ آسَکھ مگر حق ٲسۍ نہٕ وَنان۔ صم بکم عمی۔ اَتھ کیٛاہ کَرَکھ ژٕ؟ اَتھ کیٛاہ کَرٕ بہٕ؟ ابو جہل اوسا اوٚن؟ وٕچھن وول اوس۔ وٕچھن اوسا؟ ابو جہل ما اوس زوٚر؟ بوزان اوسا؟ ابو جہل ما اوس کوٚل؟ زوٚر ما اوس؟ تٔمِو کتھ اوسا کران؟ لیکن خدایَن دوٚپ، صم بکم عمی۔ یِم ہسا گٔنۍ، یِم ہسا گٔنۍ، یِم ہسا زٔرۍ۔ مےٚ دوٚپ، خدایا، أمِس ہے ترٛشوَے چیٖز، یے وٕچھان تہِ، یے بوزان تہِ، یے وَنان۔ ژٕ چھُکھ دَپان یہِ چھُ اوٚن، یے وٕچھ پروردگارا، ژٕ چھُکھ دَپان یہِ چھُ کوٚل، یے کَتھ چھِ کران۔ اے رۄبا، ژٕ چھُکھ دَپان یہِ چھُ دوٚر، یے پوٚزا، یہِ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ وَنان یِم ترٛےٚ چیٖز؟ دَپان پوٚزا چھُکھ وَنان مولانا، أمِس آس أچھ مگر حق اوسُس نہٕ اَتھے یِوان۔ ییٚمِس نہٕ حق یی اَتھِ، سُہ چھُ آما۔ ییٚمِس نہٕ حق یی وَنُن تَگہِ، سُہ چھُ، یُس نہٕ حق بوزِ، سُہ چھُ دوٚر۔ آ، یُس نہٕ حق بوزِ، سُہ چھُ دوٚر۔ یُس نہٕ حق وَنہِ، یُس نہٕ حق وٕچھِ، سُہ چھُ دوٚر۔ لہذا ووٚن مےٚ تَوَے، ژٕ چھُکھ دوٚر تہِ، ژٕ چھُکھ کوٚل تہِ، ژٕ چھُکھ آما تہِ۔ اگر ژٕ تِم ترٛیٚشوَے چیٖز چھُکھ، مگر حق اوسُس نہٕ اَتھِ یِوان۔ بوز کیٛاہ دٔلیٖل؟ ابو جہلَس وۄنۍ اَتھ تہِ اَکہِ دۄہ دوٚپ، ہے ابو جہلو، یہِ کیٛاہ دٔلیٖل؟ یِم تہِ دٔلیٖل ژےٚ وَنٮ۪تھ أمِس، تٔمۍ تِم دِژے أمۍ سارنٕے۔ ژٕ وَن وۄنۍ لاسٹہِ کَتھ، یہِ چھا پوٚز کِنہٕ نہٕ؟ ابو جہلَن نی اَندَر کُن، دوٚپُن، ہے نادانو، وۄنۍ کیٛاہ چھِنہٕ یِم کَتھٕ کَران؟ ؤلِو أنٛدرٕ کَنہِ وَنو حقیٖقت کیٛاہ چھِ۔ پَنٕنۍ ہوٲیی سِپٲہی نِیَن اَندَر کُن، یِمَن تہِ اوس خۄدایَن مہر ترٛوومُت دِلَس، یِمَن تہِ اوس نہٕ ہدایت نصیٖبَس کینٛہہ۔ یِم ٲسۍ سٲری اَندَر ژایہِ، ابو جہلَن لٔگۍ وَننہِ، ہَن ژٕ وَن وۄنۍ، نہ چھُ یہِ چور مانان، نہ چھُکھ ژٕ مانان۔ أمۍ سُنٛد مانان، ژٕ وَن حقیٖقت چھِ کیٛاہ؟ دوٚپنَس، ہے، تُہۍ ؤنۍتو مےٚ اَکھ کَتھ، یہِ أمِس أمیُک تام یہِ دٔلیٖل منٛگہِ کِنہٕ سارے دِژٕنۍ؟ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، بِلکُل چھُ یہِ خاتم النبیین، مگر دٔلیٖل کیٛاہ چھےٚ؟ تیٚلہِ ابو جہل مانان کیٛاہ چھُنہٕ؟ دوٚپُن، تٔتھۍ کوٹھَس چھُ ہَتَن نارَن نار ووٚنمُت۔ بہٕ چھُس دَپان، بہٕ اوسُس خاندانَس منٛز زیُٹھ، نبی کیٛازِ بَنووہَس نہٕ بہٕ، یہِ کیٛازِ بَنیوو؟ یِہوٚے حسد آو اِبلیٖسَس۔ مےٚ دوٚپ أمِس خۄدایَن دوٚپ سُہ۔ کٔمۍ ووٚنُس؟ ووٚن سا؟ حسد آو، دوٚپُن، آدمَس آو سجدٕ تہٕ مےٚ نا سجدٕ۔ آدم میٚژِ ہُنٛد بَنیو، بہٕ چھُس نار۔ آدمَس کرناو سجدٕ تہٕ مےٚ کر۔ حسدٕکۍ نارَن کٔرٕس لعنت نٲوۍ۔ ہدایت گوٚو نہٕ نصیٖبس کینٛہہ۔ وۄنۍ چھا مےٚ کُن توجہ؟ ہدایت گوٚو نہٕ نصیٖبس کینٛہہ۔ اگر بہٕ اوسُس عرض کران، میانیو عزیٖزو، میانیو بُزرگو، مےٚ توٚر فِکرِ، ییٚلہِ ابو جہل دٔلیٖل وَنان، مےٚ ووٚن میٲنِس، ؤنِو سٲری۔ اگر ژٕ نبی چھُکھ، توجہ، سوالس کٔرۍزیو غور۔ یُس یہِ سوال کران چھُ، أسۍ چھِ کرُن غور۔ اے میرے محمد، اگر ژٕ مےٚ وَن، اگر تُہۍ غور کٔرِو، أمۍ سُنٛد سوال چھُنہ اَسہِ درس دِوان۔ ابو جہلس تہِ چھُ اَمہِ دۄہ پتہ، یُس نبی آسہِ، تٔمِس گژھِ پوٗشیٖدٕ چیٖزن ہُنٛد پتہ آسٕنۍ۔ تٔمِس گژھِ غٲر چیٖزن ہُنٛد پتہ آسٕنۍ۔ مےٚ نَے فِکرے تران، ابو جہلس ییٚلہِ یہِ یقیٖن، پتہٕ مونُن یا نہ مونُن، سۄ گٔے بیٛاکھ کتھا، مگر یقیٖن تہِ چھُس، اعتقاد تہِ چھُس کہِ علمِ غٲب چھُ گژھان یور تہِ کِس نبیَس۔ مےٚ دیٖتو جواب، ابو جہلس کیٛازِ یقیٖن؟ میٲنِس نوجوانس کیٛاہ چھُ گُمان اتھ بارس منٛز؟ مےٚ دیٖتن جواب، ابو جہل سٕنٛزٕے یوت چھنہٕ یہِ کتھ کینٛہہ، یاد چھُ نہ سُہ دۄہ۔ بخاری شریف روایت، نبی کریم صلی اللہ علیہ وسلم اکہِ دۄہ أکِس عیٖد منٛز، عیٖد چھِ دۄہ، نبی کریمو چھُ حجرے شریفس منٛز ترٛوومُت، پیٚٹھۍ کِنٮ۪تھ پانس وجوٗدِ شریفس ژادرِ شریفہ، پتہٕ کُن چھُ سرِ نازنیٖن، اتہِ چھِ معصوٗم معصوٗم لۄکچہِ لۄکچہِ بچی، یِمے چھِ تپھ وایان۔ لۄکچہِ معصوٗم گوٚو۔ سٲری معصوٗم بچی، بالغ بچین چھُنہٕ گٮ۪ونس اجازت۔ تھووا یاد؟ اَسہِ چھُ خانٛدرن منٛز بنوومُت وۄنۍ تماشہٕ۔ سانہِ بالغ بچی چھِ آسان وۄنۍ گٮ۪وان خانٛدرن۔ استغفر اللہ۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ نیٚبٕرۍ کِنۍ پکان۔ نیٚبٕرۍ کِنۍ اوس یِوان بوزنہٕ، عائشہ صدیقہ ٲس أنٛدرٕ کَنۍ قرآن شریٖفٕچ تلاوت کران۔ نبی کریم آو یکدم اندر کُن، اَتہِ اوٚنُکھ کپُر تُلِتھ، اَتھ اوس سوراخ خانہ زدٕ ہنا اکھ، أمۍ اوٚن تہٕ کوٚرُن یہِ بنٛد۔ عائشہ دَپان، یا رسول اللہ، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، عائشہ، قرآن پَر لوٚت پَہنہِ، چٲنۍ آواز چھِ نٮ۪بر گژھان، نیٚبٕرۍ کِنۍ چھِ غٲر بنان بوزُن۔ خانٛدرن منٛز کٕہٕنٛزٕ کورِ گٮ۪وان؟ دِیِو وۄنۍ کیٛاہ گژھان؟ خانٛدرن منٛز کٕہٕنٛزٕ کورِ گژھان؟ مٲنٛزِ رٲژ چھکھ بنان ژٕ، بدعت چھِ کٔرمٕتۍ، رسم و رواج چھِ کٔرمٕتۍ۔ ہمسایہِ کورِ گژھان، یِمے بالغ آسان، اَتہِ چھِ غٲر مرد آسان۔ واے افسوس، یِمنٕے برونٛٹھ کنہِ چھِ سانے بیٚنہِ کورِ ناچ نغمہٕ کران، گیٖت گٮ۪وان، نٔے نٔے رِکارڈ گٮ۪وان، شرم تہِ چھنہٕ مٲلِس یِوان۔ میانیو عزیٖزو، مےٚ دیٖتو جواب، یِمن کورٮ۪ن چھا یہِ گٮ۪وُن جٲیزٕے؟ یِمن کورٮ۪ن چھا نغمہٕ کرٕنۍ جٲیز خانٛدرن منٛز؟ بیٚیہِ تہِ غٲر مردن برونٛٹھ کنہِ۔ کانٛہہ مولا چھُنہٕ یہِ جُرأت کران کوٗری مٲنٛزِ رٲژ گژھُن ناچُن جٲیز کینٛہہ۔ معاشرٕ گژھان کیٛاہ؟ پتہٕ دَپان مولانا صٲب، معاشرٕ گوٚو تباہ، یَتھ کٔرۍتو کینٛہہ ہدایتن۔ ہیو مولوی کیٛاہ کَرن بِچٲرۍ، ییٚلہِ کوٗر مٲلی یَلہٕ ترٛٲو؟ یہِ معاشرٕ نہ سُدھرِ توٚتامَتھ کینٛہہ، یوٚتام نہٕ مولویَن سۭتۍ اَتھٕ واس کَرن یِہِنٛدۍ مٲلۍ۔ حیران یِم کورِ سانہِ، ورنہٕ زن کافرانے، شرم و حیا چھُ ژلان، ژٕے وَن أسۍ چھا مُسلمان؟ ہیٚکہِ رسم کٔرِتھ، یہوٗدٮ۪ن کورٮ۪ن ہٕنٛدۍ طریٖقہٕ کٔرِتھ کۄس کوٗر نیران دٔپِو مُسلمانن ہٕنٛز کوٗر؟ وٕچھان چھُس پنُن بابا آسان، وٕچھان چھُس پنُن بوے آسان، أمِس بے غیرت بٲیِس چھُنہٕ یہِ خیالے گژھان۔ پانہ، یہِ چھِ فاطمہ سٕنٛز کنیز، یہِ چھِ غلام محمد صٲبٕنۍ بچی، یہِ چھِ مُسلمان صٲبٕنۍ کوٗر، ییٚمہِ سٕنٛز بچی گژھان بازرن ہٕنٛز زیٖنت بنٕنۍ۔ کسی میں یہ ہمت نہیں ہے۔ عشقٕکۍ دعویٰ چھِ واریاہ زیٖٹھۍ۔ مےٚ کوٚر اَوَے گُزٲرِش گۄڈَے، تِم عاشق چھِ سراسر غلط، یِمن نہٕ عمل آسہِ۔ میٲنۍ بچی، میٲنۍ بیٚنہِ آسہِ مارکیٹن ہٕنٛز زیٖنت بنیمٕژ، گارن سۭتۍ وۄتھنہِ بیٚہوان، اور بہٕ یِمس مسجد منٛز حیات النبیَس پٮ۪ٹھ لڑٲے۔ بہٕ یِمس عشقِ رسولس پٮ۪ٹھ لڑٲے چھُنہٕ مسجد منٛز، سراسر غلط ہے، کوئی گنجائش نہیں ہے اس کے لیے۔ بہٕ چھُس گُزٲرِش کران، یوٚتام نہٕ أسۍ پنُن معاشرٕ پننیو اتھو سنبھالو، پھر کون سنبھال سکتا ہے؟ پانہٕ گٔژھِو تھوڑا بیدار، پننہِ ہمشیرٕ، پننہِ کورِ، پننہِ بیٚنہِ، یِمن دِیِو تعلیٖم حضرت فاطمہ زہرا۔ فاطمہ زہرا رضی اللہ عنہا ونان، اوس پٮ۪وان، اورٕ یِوان، "اے فاطمہ، لِمَ تبکین، ژٕ کیٛازِ وَدان؟ مرنُک چھا غم؟" دوٚپُن، نہ۔ اے علی، مجھے مرنے کا کوئی غم نہیں ہے، میں اپنے محبوب باپ سے ملوں، مجھے کوئی غم نہیں۔ مےٚ وَنان کیٛازِ چھَکھ، بہٕ کیٛازِ چھَس ترٛاوان، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپمَس، غم چھُم یُتُے، پگاہ ییٚلہِ بہٕ مَرٕ، یِم چھِ خانہٕ کَرٕنۍ۔ تُہۍ کٔرِو مےٚ غسل، دیٛاونٲیِو مےٚ، میون وجوٗد آسہِ اوٚدُر، یہِ آسہِ تَر، تُہۍ مٔتھِو، تُہۍ دِیِو کفن میٲنِس وجوٗدس، لیکن نتیٖجہٕ نیرِ، میٲنۍ وجوٗد چھُنہٕ وُنِس تام غٲر وُچھمُت کینٛہہ۔ یہِ چھا موٚٹ کِنہٕ یہِ چھُ زٲیِل یہِ وجوٗد میون، یہِ چھَنہٕ کٲنٛسہِ غٲرس وُنِس تام پتہ۔ لیکن ییٚلہِ پگاہ تُہۍ کفن میٲنِس بدنس ؤنِو نا، خبر میٲنۍ تان ما نیرِ نٔے پھٔٹِتھ، یِہوٚے فِکر چھَم بس، باقٕے چھَم نہٕ۔ میانہِ کورِ چھُنہٕ حیٲتی منٛز تہِ پردُک خیال، لیکن فاطمہ چھِ مرنہٕ پتہٕ پننہِ پردُک خیال۔ دپان، اے علی، یِژٕے چھےٚ میٲنۍ نصیحت، پگاہ ییٚلہِ بہٕ انتقال کرے، ییٚتہِ نہٕ دۄہلہِ میون جنازٕ تُلکھ، میون جنازٕ گژھِ رٲژ منٛز نیرُن، انہِ گٹہِ منٛز نیرُن، غٲر مردن ہٕنٛز نظر گژھِ نہٕ میانہِ کفنہِ پٮ۪ٹھ تہِ پیٚنۍ کینٛہہ۔ بہٕ چھُس پرٛژھان پننٮ۪ن کورٮ۪ن، فاطمہس کیٛاہ جواب دِیِو اسلامی بیٚنیو، اسلامی کوریو؟ علمدارِ کشمیر بنیاوٕے اوے ہارِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، ترٛاو تو۔ کالہٕ چھُ سکریٖنس نیران کانٛہہ طریٖقہ، صُبحس چھُ میانہِ کورِ آسان روٚٹمُت۔ کالہٕ چھُ سکریٖنس نیران، نعوذ باللہ من ذالک، ہیٚنٛدرس منٛز، چاہے لباسس منٛز نیریا، وۄتھنس بیٚہنس منٛز نیریا، سٹایلس منٛز نیریا، کھٮ۪ن چٮ۪نس منٛز نیریا، کردار و گفتارس منٛز نیریا۔ یہِ کیٛاہ سا چھُ ٹی وی پٮ۪ٹھ چھُ یِوان ہاونہٕ، ہیٚنٛدۍ چھِ ہاوان، غٲر مُسلِم چھِ ہاوان، تی چھِ پگاہ نبی سٕنٛدۍ غلام کرنہٕ خٲطرٕ تیار۔ علمدارس تہِ آے برونٛٹھٕے فِکر، دوٚپُن، ہارِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، ترٛاو تو۔ حضرت محمد، مدو مشرا، اے میانیو نوجوانو، میلاد النبی چہِ مجلس، یہِ دینِ نبی، یہِ رسول کریم سٕنٛز یہِ مجلس، ییٚمہِ منٛز نہ چھُنہٕ غرض صرف تۄہہِ لذت تُلٕنۍ کینٛہہ، ییٚمہِ منٛز نہ چھُنہٕ صرف مولانا صٲبُن واز بوٗزِتھ مزٕ یوت حٲصِل کرُن کینٛہہ۔ ییٚتہِ ہا گژھِ سٲنۍ نوجوان تَمہِ آیہِ باغٲرت بنٕنۍ، سٲنۍ ما باب، سٲنۍ مٲلۍ ہا گژھِ تَمہِ آیہِ باغٲرت بنٕنۍ، یِم ہا گژھِ پگاہ صُبح پٮ۪ٹھَے پننِس اہل و عیالُک کنٹرول، اسلامُک کنٹرول بنٕنۍ۔ انشاءاللہ۔ بالغ بچن خاندرن منٛز گٔژھِتھ گٮ۪وُن چھُنہٕ جٲیز۔ توبہ یار۔ بالغ بچی خاندرن منٛز گٔژھِتھ گیٖت، ناچ، نغمہٕ کرُن چھُنہٕ جٲیز۔ یِم کٕہٕنٛز کورِ گژھن؟ اللہ ؤنِو سٲری۔ سانہِ ہا، أسۍ چھِنا نبی سٕنٛدۍ غلام؟ سٲنۍ کوٗر گژھِ دوٗرِ پرٛزناونہٕ۔ یہِ چھُ غلام محمد صٲبُن کوٗر۔ یہِ چھِ مُسلمان مٲلۍ سٕنٛز کوٗر۔ یہِ چھِ مُسلمان ماجہِ ہٕنٛز کوٗر۔ یہِ چھِ نبی سٕنٛدِس داغدار سٕنٛز کوٗر۔ یہِ گژھِ دوٗرے پرٛزناونہٕ۔ لیکن وہ شرم و حیا کم کر۔ اور غٲرن چھُ یِہوٚے۔ تۄہہِ مقصد تہِ۔ اگر تُہۍ اَتھ کیٛاہ غور کٔرِو، یِم غٲر چھِ، تِہُنٛد مقصد تہِ چھُ یِہوٚے کہِ مُسلمان کورِ گٔژھ نہٕ مُسلمان شکل روزٕنۍ کینٛہہ۔ مُسلمان نوجوانس گوٚژھ نہٕ مُسلمان روٗپ روزُن کینٛہہ۔ یہِ گوٚژھ دوٗرے باسُن، یہِ گوٚژھ نہٕ فِکرِ لگُن زانٛہہ غلام محمد صٲبُن نیٚچوٗ کِنہٕ کٲنٛسہِ ہیٚنٛدۍ کِنہٕ غٲر مُسلِم چھُ۔ ہم نے اپنی صورت کو بھی ختم کر دیا، اپنی کردار کو ختم کر دیا، اپنی شکل و صورت کو ختم کر دیا۔ اور أسۍ چھِ دعویٰ کران، أسۍ چھِ دعویدار محمد رسول اللہ۔ جوانو، بیدار ہو جاؤ، اسلام کے لیے بیدار ہو جاؤ۔ پنُن مذہب پانہٕ خٲطرٕ گژھِو تیار۔ کر وٕچھِو پننِس مذہبس پٮ۪ٹھ کۭتیاہ مضبوٗط چھِ۔ لیکن اَسہِ چھُ تماشہٕ بنوومُت پننِس مذہبس، ییٚمِس یی خۄش گژھان سُہ تی کران۔ اسلامس تابع روٗزِو، اسلام بنٲیِو پانس تابع۔ خانُک سلسلہٕ چھُ، اسلام چھُ، اسلام کیٛاہ چھُ وَنان، وہی کریں گے۔ شادی ہُنٛد سلسلہٕ چھُ، گرُک سلسلہٕ چھُ۔ تم دیکھو نبی کیا کہہ رہے ہیں، وہی کرو۔ یی وَنان خدا، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تۄہہِ چھُ زندگی گُزارُن بہتریٖن طریٖقہٕ، سُہ چھُ طریٖقے محمد رسول اللہ۔ اگر ختم کر۔ عیٖد ہُنٛد چھُ موقعہٕ۔ کَمیُک؟ عیٖد دۄہ چھُ نبی کریٖمن رویے شریٖفس پٮ۪ٹھ یہِ قبرِ مُقدس۔ معصوٗم لۄکچہِ بچی چھِ کیٛاہ وایان؟ دَپھ چھِ وایان، أتھۍ منٛز چھُ یِمو تُلمُت نبی کریم سُنٛد ناو۔ نعتِ نبی چھُ تُلمُت۔ آز یِم گٮ۪وان چھِ نا، نہ جانے کیٛاہ۔ شرم بیٚیہِ۔ اور مٲلۍ تہِ چھِ بوزان، ماجہِ تہِ چھِ بوزان، بٲے تہِ چھِ بوزان، سانہِ کورِ چھُ گٮ۪وُن کران۔ استغفر اللہ۔ معصوٗم لۄکچو لۄکچو یِمو معصوٗم بچو چھُ تُلمُت نبی سُنٛد۔ أتھۍ نعتس منٛز چھِ یِم أکِس جایہِ وَنان، دَپان، اَسہِ منٛز چھُ سُہ نبی۔ یُس کالے چھُ پگہٕچ خبر دِوان۔ یُس کالے چھُ، مےٚ دوٚپ، خدایا، اَمیُک مطلب گوٚو، یِمن لۄکٹٮ۪ن بچن تہِ پتہ ٲسمٕژ، نبی چھُ علمِ غٲب زانان۔ تَمیُک مطلب گوٚو، تیٚلی وَنن یِم معصوٗم بچہِ گٮ۪وُن، تیٚلی وَنن یِم معصوٗم بچہِ نعت، تیٚلی وَنن معصوٗم بچی نبی کریٖمس برونٛٹھ کنہِ، اَسہِ منٛز چھُ سُہ نبی یُس کالے چھُ پگہٕچ خبر دِوان۔ گوٚو، ییٚلہِ یہِ نبی دِوان چھُ اوسمُت خبر کالے، تیٚلی چھُ کُن۔ ییٚلہِ یہِ دِوان چھُ اوسمُت کالے خبر، تیٚلی چھُ غلط ما ووٚنُکھ؟ کانٛہہ ما دَپہِ غلط ووٚنُکھ؟ ؤلِو مسلم شریٖف رِوایت وٕچھو۔ ییٚلہِ جنگِ بدر سپدیو، جنگِ بدرُک مقام چھُ، پگاہ چھُ جنگ سپدن وول، نبی کریم چھُ تیٲری کران، سٲری یار چھِ تیٲری کران، دُشمن تہِ چھُ تیٲری کران، دُشمنن چھُ 1000 ووٚدُے فوج، مُسلمان چھُ 303، مگر کامیٲبی ہُنٛد جنگ چھُ مُسلمانن۔ کالے تُلۍ نبی کریمن پنٕنۍ کینٛہہ یار سۭتۍ۔ کالے۔ مسلم شریٖف رِوایت چھِ۔ کالے تُلۍ رسول کریمن کینٛہہ یار سۭتۍ، لورِ کُٹھنہٕ ہنا تُلُن، کھٔزٕر لورِ ہنا چھِ دَدَس کٮ۪تھ۔ اتی چھِ میدانِ بدرس پھیران واریاہن جاین۔ اتی دِژن رُکھیانا، هذا مقتل أبي جهل۔ پگاہ ہسا مرِ ابو جہل ییٚتہِ۔ مےٚ گوٚو سوال، خدایا، سورہ لقمانس منٛز خدا دپان، کٕہٕنۍ چھُنہٕ زانان کُس کتہِ مرِ۔ کٕہٕنۍ چھُنہٕ زانان۔ مگر نبی دپان، ابو جہل مرِ پگاہ ییٚتہِ۔ خیال چھا بیٚیہِ؟ خدا دپان، یہِ کیٛاہ دٔلیٖلا، یہِ ما گوٚو قرآنس اپوزِٹ؟ ہوٚتے پروردگار دپان، کٕہٕنۍ چھُنہٕ زانان۔ ییٚتہِ دپان نبی، پگاہ مرِ ابو جہل ییٚتہِ۔ مےٚ دیٖتو جواب، اتھ کیٛاہ فرقا کٔرِو؟ تو فرق نکالنا پڑے گا۔ ییٚتہِ خدا دپان، کٕہٕنۍ چھُنہٕ زانان، تتہِ گوٚو مقصد، میانہِ وننہٕ بغٲر چھُنہٕ کٕہٕنۍ زانان۔ ییٚمِس نہٕ بہٕ ہیٚچھناوَن علمِ غٲب، سُہ ہیٚکہِ نہٕ زٲنِتھ کینٛہہ۔ گویا ییٚتٮ۪تھ قرآنَن دوٚپ، کٕہٕنۍ چھُنہٕ زانان، کٲنٛسے چھُنہٕ علمِ غٲب۔ اَتٮ۪تھ چھُ خۄداے سُنٛد مقصد، میٛانہِ وَننہٕ بغٲر چھُنہٕ کٕہٕنۍ زانان۔ ییٚتٮ۪تھ زانہِ رووُن کانٛہہ، تَتٮ۪تھ دوٚپُن سورہ جِنَس منٛز، إلا من ارتضى من رسول۔ مگر رسولو منٛز ییٚمِس بہٕ وٮ۪ژھٕ، تٔمِس چھُس علمِ غٲبٕچ دولت عطا۔ تٔمِس چھُس علمِ غٲبٕچ دولت عطا۔ صحابہ کرام فرماوان، واللہ، أسۍ چھِ میدانِ بدرس پھیران۔ هذا مقتل فلان، هذا مقتل فلان، هذا مقتل فلان۔ نبی دپان، ییٚتٮ۪تھ مرِ پگاہ فلان، ییٚتٮ۪تھ مرِ پگاہ فلان، ییٚتٮ۪تھ مرِ۔ ستتھ رُکہٕ دیُت نبی کریمن۔ کۭژاہ؟ کالے دِژن ستتھ رُکہٕ۔ ابو جہل سُنٛد تہِ، عتبہ سُنٛد تہِ، باقین ہُنٛد تہِ، یِم 70 کٲفِر موٗدۍ، یِمن ہُنٛد نِشان دِتِن کالے رٕکہِ پٮ۪ٹھ، یہِ ہسا یَتھ رٕکہِ ہسا مرِ فلٲنی، یَتھ رٕکہِ مرِ فلٲنی۔ مگر دَپان صحابی، قسمِ خدا، پگاہ گٔے نہٕ رَس کِس سوٗزٕچ فرق۔ ییٚتٮ۪تھ نبی کریٖمن ییٚمِس ییٚمۍ سُنٛد ناو اوس ہیوٚتمُت، او وہیں پہ مر گیا۔ نعرہ تکبیر۔ کالے پگہٕچ خبر۔ کالے پگہٕچ خبر۔ پروردگار عالمینا، یِم بچی تہِ ونان یی، دپان اَسہِ منٛز چھُ سُہ نبی یُس کالے چھُ دِوان پگہٕچ خبر۔ مگر نبی کریم اوس خبر دِوان تہِ، مگر تَمہِ پتہٕ تہِ اوس نہٕ پنٕنۍ تعریف تہِ پسند کران کینٛہہ۔ حضور روٗدُے رویہِ پٮ۪ٹھ، پنٕنۍ ژادر تھوٚد، دوٚپنَس، بچیو، یہِ ہن مہٕ ؤنِو، بدل ہن ؤنِو۔ کانٛہہ ما کرِ پنٕنۍ ترجیحات؟ دَپٮ۪س، نبی کریمس اوسُے نہٕ، اَوَے موٗجوٗب ووٚنکھ نہ نہ۔ دوٚپنَس، بہٕ نہ چھُس یوٗتاہ تعریف پننہِ خٲطرٕ پسند کران کینٛہہ۔ ورنہ چھُ نبی کریمن کالے دِژمٕژ پگہٕچ خبر۔ یِتھۍ واقعات کۭتیاہ چھِ قرآن مجیدس منٛز، یِتھۍ واقعات کۭتیاہ چھِ حدیث مقدس اندر، یِمن منٛز واضح چھُ رسول کریمن کالے دِژمٕژ خبر، کل یہ ہونے والا ہے، کل وہی ہوا جو میرے نبی نے فرمایا تھا۔ سبحان اللہ۔ کل وہی ہوا جو میرے نبی نے فرمایا۔ مگر کینٛژن جاین چھُ، یہِ گژھِ بوٗزِو۔ کُنہِ جایہِ چھُ نبی کریم صلی اللہ علیہ وسلم گوٚمُت پرٛارُن۔ اور کُنہِ جایہِ چھُ نبی کریمن فرمومُت کہ یہ نہیں جانتا ہوں۔ سٲرسٕے منٛز چھِ اَتھ منٛز چھِ حکمت۔ چونکہ نبی سٕنٛز اکھ اکھ ادا چھِ سانہِ خٲطرٕ درس۔ کُنہِ جایہِ دوٚپنَس، اے نبی، یِمن دپ بہٕ زانہو نہٕ۔ مےٚ نِش چھُنہٕ خبر، مےٚ نِش چھُنہٕ علمِ غیب۔ تَتھ منٛز تہِ کیٛاہ مقصد آو؟ دوٚپنَس، اے نبی، یِمن ژٕ خبر تہِ دِکھ، یِمن ژٕ علمِ غیب چہِ خبر تہِ دِکھ، یِم چھِ بہانہٕ بناوان، اَسہِ وَن کوٚت أسۍ مانو۔ یہ ماننے والے نہیں ہے۔ یِمن دپ تھوڑی، میرے پاس کچھ نہیں ہے، جو کچھ ہے وہ اللہ کا۔ یعنی یِم چھِ ژےٚ خزانہٕ منٛگان، خزانہٕ تہِ دِیہَکھ ژٕ، مگر توتہِ مانی نہٕ یِم ژےٚ کینٛہہ۔ علمِ غیب چہِ خبر تہِ ونیکھ ژٕ، مگر توتہِ مانی نہٕ کینٛہہ۔ لہذا دپُکھ تھوڑ، میرے پاس کچھ نہیں ہے۔ یعنی اتھ منٛز اوس یِہوٚے۔ کُنہِ جایہِ گوٚو یہِ تہِ واقعہ، نبی کریمس نِش آیہِ کینٛہہ شخص، اَسہِ وَن حظ یِمن سوالن جواب۔ توجہ، مثال چھِ کتھ، بوٗزِو، مےٚ چھِ کَرٕنۍ تھکاوٹ تہِ، اور مےٚ چھُ دوٗر تہِ واتُن انشاءاللہ۔ تُہۍ کٔرِو دُعا، اللہ تعالیٰ تھٲیِن سٲنۍ یِم مختصر کلمات قبول۔ نظر آے حضرت محمد عربی۔ رسول کریم سٕنٛدیو وفادارو، اکھ دۄہ بنیو یار آیہِ سوال، کینٛہہ لوٗکھ آیہِ سوال کرنہِ، اَسہِ وَن یِمن سوالن جواب۔ حضوٗرو فرموو، بہٕ وَنہٕ پگاہ۔ پگاہ آیہِ نہٕ وحی کینٛہہ۔ کٲلۍ تہِ آیہِ نہٕ، تَمہِ کٲلۍ تہِ آیہِ نہٕ، 40 دۄہن آیہِ نہٕ وحی۔ پنُن پنُن نصیٖب چھُ یہِ سارنٕے۔ اکھ گروپ چھُ وۄتھان، یہِ چھُ دَپان، دِسا نظر ہے، انشاءاللہ یہِ ووٚنُن نہٕ، 40 دۄہن گٔے وحی۔ أمِس چھُ پنُن اندازہ یہِ۔ پتہٕ چھا وَنُن مےٚ؟ لیکن عاشق چھِس وقت ژھانڈان، یہِ وحی بند کیٛازِ گٔے؟ اس کی وجوہات کیا ہے؟ اگر یہِ خۄداے چھُ دۄہ کھۄتہٕ دۄہ نبیَس پننِس بڑاوان، اَتہِ حظ کیٛازِ کٔرنَس یہِ وحی؟ اے پروردگار عالمین، ژےٚ چھُے دۄہے دَپان، ورفعنا لك ذكرك وللآخرة خير لك من الأولى۔ اے نبی، دۄہ کھۄتہٕ دۄہ چھُ چون مرتبہٕ بُلند گژھن وول۔ اے رۄبا، یہِ وحی کیٛازِ کٔرتھس بند؟ دُنیا ہے پامہٕ دِوان، دَپان دِژکھ ہے پامہٕ، دِوان تہِ چھِ، پامہٕ دِژمٕژ تہِ چھَکھ، مگر گۄڈٕ دِژ ابو جہلس۔ دَپان، دعا محمدا رب محمد، نبی لوگ پنٕنۍ خۄدایا۔ نبی لوگ مکولا کوٚرنس، مسخرلا کوٚرنس، دیُتنس پہرا۔ اکے وحی سوزن، وۄنۍ چھُس نہٕ وحی سوزٕنۍ، ژھُنُن ترٛٲیِتھ، نعوذ باللہ۔ وقلا بیٚیہِ زونُن ناپسند۔ یہِ گوٚو خیال ابو جہل لعینس، یہِ گوٚو خیال دشمنانِ دینس۔ پروردگار عالمینن ییٚلہِ وۄنۍ 40 دۄہ وحی کٔر نٲزِل، وۄنۍ گوٚژھ نا ہُمن سوالن ہُنٛد جواب۔ تِمن اوسُن نا دوٚپمُت، بہٕ وَنہو پگاہ، پگاہ تہِ نہٕ کینٛہہ، کٲلۍ تہِ نہٕ کینٛہہ، تَمہِ پتہٕ تہِ نہٕ کینٛہہ، تَمہِ پتہٕ تہِ نہٕ کینٛہہ۔ وۄنۍ گوٚژھ نا تِمنٕے سوالن ہُنٛد جواب۔ بوٗز نا؟ سٲری۔ وۄنۍ گوٚژھ نا تِمنٕے یُن۔ ہے، کیٛاہ سا دٔلیٖل؟ وۄنۍ نَے تِمن جوابٕے وَسان، وۄنۍ کٕمن جواب وَسان؟ دوٚپنَس، اے نبی، تِمن دِمَے بہٕ پتہٕ جواب۔ یِمو ژےٚ سوال کوٚرُے، یِمن ژےٚ سوالن چھُے جواب دِنۍ، تِمن دِمو پتہٕ جواب۔ گۄڈٕ دِمو جواب تِمن، یِم ژےٚ دَپان چھِی، ژٕ ترٛووُکھ پنٕنۍ خۄداے۔ سبحان اللہ۔ گۄڈٕ دِمو جواب تِمنٕے، یِم ژےٚ دَپان چھِی، ژٕ ترٛووُکھ پنٕنۍ خۄداے۔ والضحى والليل إذا سجى ما ودعك ربك وما قلى۔ اے نبی، نبی قسم چھُم والضحیٰ رویُک، واللیل مویُک چھُم قسم۔ اے نبی، ما ودعک ربک وما قلی، ژٕ ترٛووُکھ نہٕ خۄدایَن، نہ کوٚرنکھ ناپسنٛد۔ ژٕ ترٛووُکھ نہٕ خۄدایَن، نہ کوٚرنکھ ناپسنٛد۔ جواب کٕمَن؟ دَپ ابو جہل۔ کٔمِس؟ ییٚمۍ دوٚپ نبی ترٛوو پنٕنۍ خۄداے۔ مےٚ گوٚو سوال، مےٚ دوٚپ خۄدایا، ابو جہلن دوٚپ ژےٚ ترٛووتھن نبی۔ نبیَن دوٚپُے نہٕ ژےٚ ترٛووتھن۔ تَمہِ دۄہ گٔے خۄدا۔ نبی کریٖمن ووٚنا کُنہِ جایہِ خۄدایَس رۄبا ژےٚ ترٛووتھن؟ تجدید اگر وحی رکے حکمت تحت، کیٛاہ نبی کریٖمن ووٚنا کُنہِ جایہِ خۄدایَس ژےٚ ترٛووتھن؟ ؤنِو سٲری۔ یہِ کٔمۍ ووٚن؟ کیٛاہ ووٚن؟ خۄدایَن ترٛوو۔ جواب کٔمِس گوٚژھ وۄنۍ وَسُن؟ اگر ابو جہلس جواب گوٚژھ وَسُن، أمِس کیٛاہ گوٚژھ وَسُن جواب؟ ہیا ابو جہلا، مےٚ نا ترٛوو پَنُن نبی کینٛہہ۔ اَمی آیہِ گوٚژھ آسُن۔ تُہۍ ؤنِو مےٚ۔ اَمی آیہِ گوٚژھ آسُن۔ ہے ابو جہلا، مےٚ نا ترٛوو پَنُن نبی کینٛہہ، یہِ گوٚژھ آسُن۔ مگر اَتہِ تہِ چھُنہٕ اَمہِ آیہِ کینٛہہ، اَتہِ چھُ وٕنکیٚس ما ودعک۔ اے نبی، ژٕ ترٛووُکھ نہٕ پَنُن خۄداے کینٛہہ۔ توجہ، آیہِ انداز دیکھیے کیا ہے۔ آسُن گوٚژھ ابو جہلا، مےٚ ترٛوو نہٕ نبی کینٛہہ۔ آسُن گوٚژھ ابو جہلا، مےٚ ترٛوو نہٕ یہِ ناپسنٛد کینٛہہ۔ مگر اَتہِ چھُ وٕنکیٚس، اے نبی، ژٕ ترٛووُکھ نہٕ پَنُن خۄداے کینٛہہ۔ اے نبی، مےٚ ترٛوو نہٕ ناپسنٛد۔ مےٚ دوٚپ خۄدایو، عمر ؤنۍ زِ مےٚ ترٛوو نہٕ یہِ کینٛہہ۔ ژٕ چھُکھ أمۍ سٕے نبیَسٕے وَنان، أمۍ نَے ژےٚ زٕہٕنۍ ووٚنُے کینٛہہ۔ ژےٚ ترٛوو چھَس بہٕ دَپان، مےٚ کیٛاہ تِمَن سۭتۍ؟ وہ خیر ہے، چھوڑو ان کو، مےٚ گژھِ پَنُن نبی رٲضۍ آسُن۔ سبحان اللہ۔ مےٚ کیٛاہ تِمن کرُن؟ مےٚ گژھِ پنُن نبی رٲضۍ آسُن۔ بہٕ چھُس دپان، اے خۄدایا، توتہِ دِژ مےٚ جواب، یہِ وحی رُکٲو ژےٚ کیٛازِ؟ یپٲرۍ اکھ سوالا یِوان، یپٲرۍ بیٛاکھ سوالا یِوان۔ آہا، انشاءاللہ ہسا گوٚژھ مٔشِتھ۔ بہٕ چھُس دپان، وُنہِ اوس نہٕ انشاءاللہ آورٕے اومُت۔ توجہ، وُنہِ اوس نہٕ انشاءاللہ وننُک، وُنہِ اوس نہٕ انشاءاللہ وننٕچ آیہِ۔ یہِ ترجمہ کَتہِ دیُت ژےٚ پانے کٔرِتھ؟ اے، انشاءاللہ یہِ نسا ووٚنُے۔ ژےٚ کُن چھا پنُن نصیٖب؟ مےٚ وَنیٛاو بار بار، مولوی صٲب، مولانا صٲب راز فرماوان، دوٚپُن، ہے، نبی کریم ہسا گٔے نماز پرنہِ، نماز پرنہِ گٔے، أمِس ہسا اوس نالینِ شریفس تھوڑا غلاظت ہِش لٲرِتھ، نجاست لٲرِتھ۔ مےٚ ووٚن گۄڈَے، نبی کریم سٕنٛز ہر کانٛہہ ادا چھِ سانہِ خٲطرٕ درس، درس، ہدایت۔ یہِ کینٛژھا نبی کریمس سۭتۍ سپدیو، سُہ چھُ سانہِ خٲطرٕ سبق۔ تِمن سۭتۍ سپدیو نہٕ تہِ کینٛہہ، تہِ کٕہٕنٛدِ خٲطرٕ سپدیو؟ کٕہٕنٛدِ خٲطرٕ سپدیو؟ ییٚمۍ نیوٗس تَتھ تہِ بدل ترجمہٕ کٔرِتھ۔ ہے، ییٚتہِ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو؟ تیٚلہِ کیٛاہ یہِ پانے نٮ۪بر؟ اگر نبی کریمس تیٚلہِ کیٛاہ یہِ؟ جبریلس پیوٚو وَنُن، واہ واہ، یپٲرۍ ووٚتھ عاشق وہیو نادان مولوی۔ کیٛاہ رووُے، کتھ کُن چھے نظر؟ واللہ کوتاہ نادان چھُکھ۔ یہِ ہن توٚرُے فِکرِ، نبی کریمس چھُنہٕ علمِ غٲب کینٛہہ۔ تیٚلہِ کرِ ہے پانے چٲنۍ نالین نٮ۪بر، مگر یہِ ہن توٚرُے نہٕ فِکرِ کینٛہہ۔ یہِ کیُتھ پایہِ بوٚڑ نبیا، یہِ کیُتھ اصل وول نبیا۔ ییٚتہِ نالین چھُ جبریل ملکن ہُنٛد سردار رٲچھ روزان۔ ییٚتہِ نالانہِ کُس چھُ رٲچھ روزان؟ نجاست نالانہِ شریف مطابق اَتھ کُس چھُ رٲچھ کران؟ زَن جبریٖل۔ توجہ چھا مےٚ کُن؟ الغرض میانیو عزیزو، نبی کریم سٕنٛز ہر کانٛہہ ادا چھُ اُمت خٲطرٕ سبق۔ بہٕ ییٚلہِ چھُس سوال کران، خۄدایو، یہِ کیٛاہ دٔلیٖل؟ یہِ انشاءاللہ چھا؟ یہِ انشاءاللہ نَے نبی کریمن ووٚنُے۔ آ، دَپان رۄب ووٚننُے نے اوسُس۔ أمۍ سُنٛد نہ وننُے چھُ آیت نٲزِل گژھنُک ذٔریعہٕ۔ اَمہِ پتہٕ آیہِ آیت، اے نبی، ییٚلہِ پگاہ ٲسِو ونان بہٕ کرٕ یہِ کٲم پگاہ، فقولوا ان شاء اللہ۔ پتہٕ ٲسِو ونان ان شاء اللہ۔ وُنہِ ٲس نہٕ نبی کریمس یہِ آیت نٲزِل گٔمٕژ کینٛہہ۔ چھا مےٚ کُن توجہ؟ نبی کریم سُنٛد ان شاء اللہ نہ وننُے چھُ آیت نٲزِل گژھنُک ذٔریعہٕ۔ ییٚلہِ نبی پانے ونہِ ہے تہٕ آیت کتہِ گژھِ ہے نٲزِل؟ گویا نبی سُنٛد نہ وننُے یہی علم غیب ہے۔ آیت نازل ہونے والی ہے۔ سبحان اللہ۔ میون دوست دپان، عائشہ صدیقہ ترٛٲو ہار۔ نبی کریمس تٔج نہٕ پَیی، پانہٕ دِژٕن نہٕ گوٲہی، تٔمِس ہسا لگٲوٕکھ تہمت سٲنۍ دوست۔ مےٚ ووٚن نا گۄڈے، یہِ چھُ پنُن پنُن نصیٖب۔ ہُتہِ چھُ غلام محمد، یہِ تہِ چھُ غلام۔ اکھ لوٚگمُت منفیَس پتہٕ، یہِ اکھ چھُ مثبتس پتہٕ۔ پنُن قسمت۔ أسۍ کیٛاہ کرو، کٲنٛسہِ سۭتۍ لڑٲے نہ چھِ ضوٚرَتھ کرٕنۍ لڑٲے۔ سُہ اوس تِم عالمن دۄن گوٚو بحث، اکھ چھُ دَپان علمِ غیب چھُ نبیَس، بیٛاکھ دَپان چھُ۔ لٔگۍ پَتہٕ واریاہ دۄہ ییٚلہِ گٔے، اَتہِ گوٚو فٲصلہٕ، دوٚپُکھ، پگاہ ہسا دِمو أسۍ جج ہسا اَنو، سٹیج سجاوو، پگاہ دِمو فٲصلہٕ، وٕچھو کٔمۍ سُنٛد چھُ پوٚز۔ راتھ گٔے دۄشوے عالمِ دیٖن تہِ چھُ پننٮ۪ن پننٮ۪ن لایبریرین منٛز بِہِتھ۔ ہُہ تہِ چھُ پران، یہِ تہِ چھُ پران، ہُہ تہِ چھُ تفسیٖر پھِران، یہِ تہِ چھُ تفسیٖر پھِران۔ تۄہہِ چھا مےٚ کُن خیال؟ ہُہ تہِ چھُ حدیث چہِ کِتاب پھِران، یہِ تہِ چھُ حدیث چہِ کِتاب پھِران۔ ہُہ تہِ چھُ عالمن ہٕنٛدۍ تحریر پران، یہِ تہِ چھُ پران۔ ہُم تہِ گٔے راتھ یِتھے پٲٹھۍ، یِم تہِ گٔے راتھ۔ ہُہ تہِ روٗد وُنِندرِس منٛز راتس، یہِ تہِ روٗد بیدارٕے۔ دپان پگاہ ییٚلہِ صبحے سجو، عاشقِ نبی آو برونٛٹھ کُن۔ دوٚپُکھ، ہیو، علمِ غیبس پٮ۪ٹھ ہا کرو بحث پتہٕ، مگر گۄڈٕ بوٗزتو مےٚ نادان سُنٛد اکھ کتھا۔ دوٚپُس، کیٛاہ؟ دوٚپُکھ، واللہ مےٚ دیٖتو جواب، یہِ تہِ روٗد رٲتۍ راتس ژھانڈان، بہٕ تہِ روٗدُس ژھانڈان، یہِ تہِ روٗد قرآن پھِران ورقہٕ ورقہٕ، بہٕ تہِ روٗدُس قرآن پھِران ورقہٕ ورقہٕ، یہِ تہِ روٗد رٲتۍ راتس تفسیٖر پران، بہٕ تہِ روٗدُس پران، یہِ تہِ روٗد بیدارٕے، بہٕ تہِ روٗدُس بیدارٕے، یہِ تہِ اوس ژھانڈان، بہٕ تہِ اوسُس ژھانڈان، مگر أمِس تہٕ میٲنِس ژھانڈنس وٕچھوٕ کیٛاہ فرق چھِ؟ دوٚپنَکھ، کیٛاہ؟ دوٚپنَس، یہِ اوس نبی سٕنٛز کمی ژھانڈان، بہٕ اوسُس نبی سٕنٛدۍ کرامات۔ سبحان اللہ۔ تُہۍ کۭتیاہ تٔمۍ سٕے نبی سُنٛد غلام، بہٕ تہِ تٔمۍ سٕے نبی سُنٛد غلام، لیکن یہِ اوس نبیَس عٲب ژھانڈان، بہٕ اوسُس نبیَس فضٲیِل ژھانڈان۔ مےٚ دیٖتو جواب، ییٚلہِ یِم دۄشوَے رٲژ دۄشوٕنی ہٕنٛز پیش یِن کرنہٕ نبیَس نِش، کس کی رات قبول ہو جائے؟ کس کی رات قبول ہو جائے گی؟ أمۍ عالمن دوٚپ، دوٚپُن، بس، بس، مےٚ آیہِ آز أچھ مٕژراونہٕ، یہِ واز چھُنہٕ پوٚرمُت کٲنٛسہِ کینٛہہ۔ مےٚ پٮ۪ٹھ تھاو مِنت، مےٚ کر پننِس دامنس منٛز دٲخِل۔ پٔزۍ پٲٹھۍ پزِ نہٕ أکِس غلامس پننِس آقا تہٕ مولا کِس علمس تہٕ اختیارس چیلنج کرُن۔ خیال چھا مےٚ؟ اہن حظ۔ سارنٕے۔ اہن حظ۔ میانیو عزیزو، میانیو بزرگو، احترام کرُن۔ رسول کریم صلی اللہ علیہ وسلم دپان پگہٕ، یِتھ پٲٹھۍ ہسا سپدِ وہی ہو رہا جو میرے آقا نے فرمایا تھا، هذا مقتل فلان، ییٚتٮ۪تھ مرِ پگاہ فلٲنۍ، تَتٮ۪تھ مرن پگاہ سُے۔ ہُم کورِ کیٛاہ وَنان؟ اَسہِ منٛز چھُ، اَسہِ منٛز چھُ، کالے چھُ۔ گویا یِمن بچن تہِ چھُ اَمہِ دۄہ یہِ ذہن اوسمُت کہِ یہِ چھُ سُہ نبی یُس کالے چھُ پنُن۔ یُتُے یوت نہٕ کینٛہہ، بچن ہٕنٛز گٔے اَکہِ کتھا، مشکات شریفٕچ روایت چھم یاد پٮ۪وان۔ مشکات شریفٕچ مشہوٗر و معروٗف روایت، جب رچھن وول پوہلا چھُ جنگلس منٛز تیٖر رچھان، ژھاوٕلۍ رچھان۔ جنگلُک رحمہُم ناو، أمی دِژ تیٖرِس تھپھ تہٕ ژوٚل۔ ژوٚل، یہِ لاریوس یہِ پوہل، یہِ جب رچھن وول، یہِ محافظ لاریو پتہٕ پتہٕ۔ ییٚلہِ پتہٕ لاریو، أکِس جایہِ کھوٚت تھزرس یہِ رحمہُم، یہِ تیوٗر چھُس پنجن منٛز بنٛد۔ یہِ چھُس بۄنہٕ کنہِ وٕچھان، یہِ کر وَسہِ بۄن تہٕ بہٕ دِمہٕ أمِس مار، بہٕ دِمہٕ أمِس پَنُن تیوٗر واپس۔ أمِس آیہِ زبان، أمِس رامہُمس۔ دوٚپُن، یہِ کیٛاہ دٔلیٖلا؟ مےٚ دِژاو خۄدایَن غذا، مگر یہِ چھُو واپس نِوان۔ یہِ کیٛاہ دٔلیٖلا؟ مےٚ دِژاو خۄدایَن غذا، یہِ چھُو واپس نِوان۔ دَپان، ییٚلہِ یِم کَتھٕ لاجہِ کَرنہِ، یہِ پوہل، یہِ تیٖر رَچھَن وول گوٚو زبردست حیران۔ دوٚپُن، خۄدایا، عجیٖب حالت چھِ۔ رامہُم لاجہِ کَتھٕ کَرنہِ۔ رامہُم لاجہِ۔ اب سنیے، أمِس رامہُم سُنٛد جواب کیٛاہ میلیو؟ مشکات شریف چھِ گواہ، دَپان رامہُم دوٚپُس، ژٕ گوٚکھا میانٮ۪ن کَتھٕ کَرنَس پٮ۪ٹھ حیران؟ ییٚمہِ کھۄتہٕ زیادٕ حیرانگی چھِ، ییٚمہِ کھۄتہٕ زیادٕ تعجب خیز کتھا چھِ، مکس تہٕ مدیٖنس درمیان چھُ شخصا یُس شٮ۪ن رٮ۪تن ہٕنٛز خبر برٛونٛہہ ونان تہٕ شٮ۪ن رٮ۪تن ہٕنٛز خبر پتہٕ۔ سبحان اللہ۔ اَمہِ وقتہٕ کٮ۪ن جانورن تہِ چھِ پتہ ٲسمٕژ، نبی غیب جان رہے۔ نبی چھُ غٲب۔ اچھا، بیٚیہِ کُن توجہ۔ الغرض ابو جہل لعین آو۔ کُس؟ یہِ اوس نہٕ یِمن ہنٛگتہٕ منٛگے یقیٖن کینٛہہ۔ یہِ اوس نبی سُنٛد اعلان۔ یہِ اوس نبی سُنٛد اعلان۔ بخاری شریفٕچ اختتامی روایت موٗجوٗب رسول کریم صلی اللہ علیہ وسلم، رسول کریم دِژ علمس کوٚر چیلنج اکہِ دۄہ مکہ کیو کافرو۔ ییٚلہِ چیلنج کوٚرُکھ، مدیٖنہٕ کیو منافقیٖنو کوٚر چیلنج۔ رسول کریم گوٚو ممبرس پٮ۪ٹھ جلوٕ گر۔ ممبر نازس پٮ۪ٹھ گوٚو جلوٕ گر، سلونی، سلونی الی یوم القیامہ۔ اے لوٗکو پرٛژھِو مےٚ، اے لوٗکو پرٛژھِو مےٚ، ییٚمِس یہِ مرضی چھو تہِ پرٛژھِو، تا روزِ قیامت۔ یہِ پرٛژھِم ییٚتی، دِمہو بہٕ جواب۔ سبحان اللہ۔ باب وقت سحر عند زوال حضور علیہ السلام چھُ واز فرماوان، اے یارو پرٛژھِو، اے لوٗکو پرٛژھِو، اورٕ یورٕ ڈلہو نہٕ بہٕ کینٛہہ، یہِ کینٛہہ وَنہِ میون ییٚتی دِمو جواب۔ یہِ کینٛژھا ضروٗرت چھُو پرٛژھِو ییٚتی دِمو جواب۔ یَتھ مُتعلِق وَنُن چھُو ییٚتی دِمو جواب، مگر کوٚتامَتھ؟ قیامتس تام۔ قیامتس تام۔ شاباش۔ یہِ کینٛژھا مےٚ سوال کٔرِو، ییٚتی دِمو جواب۔ مےٚ دیٖتو جواب، یُس دعویٰ کرِ سُے ییٚمِس خۄدایَن علم دیُت، کِنہٕ سُے ییٚمِس نہٕ چھُے؟ یہِ دعویٰ کرِ سُے ییٚمِس خۄدایَن دوٚپ، "وعلمك ما لم تكن تعلم۔" اے نبی، ژےٚ ہیٚچھنوو خۄدایَن تہِ سورُے، یہِ نہٕ ژےٚ معلوٗم اوسُے۔ گویا یہِ کینٛژھا ژےٚ معلوٗم اوسُے نہٕ کینٛہہ، تہِ ہیٚچھنووُکھ ذاتِ بارکہِ۔ اچھا، چھُ یہِ وَنان، یہِ دَپان چھُ شیطان نارُک چھُ ہر جایہِ حٲضِر، چھُ شیطان نارُک چھُ ہر جایہِ حٲضِر۔ میون دُعا کر حٲضِر، چھُ عیسیٰ پیغمبر دِوان غٲبٕچ خبر، چھُ عیسیٰ پیغمبر دِوان غٲبٕچ خبر۔ عیسیٰ علیہ السلامس مُتعلق ونان کُس قرآن؟ دپان ییٚلہِ عیسیٰ علیہ السلام ہٕنٛدۍ لُکھ ٲسۍ یِوان، یہِ اوسُکھ یورے ونان، "تۄہہِ کیٛاہ آیوٕ کھٮ۪ن، تۄہہِ کیٛاہ تھوٚوُ گرِ؟" سبحان اللہ۔ قرآن دپان، "تۄہہِ کیٛاہ آیوٕ کھٮ۪ن، تۄہہِ کیٛاہ تھوٚوُ؟" یُتُے یوت نہٕ کینٛہہ، بلکہِ ییٚلہِ بچہِ ٲسۍ عیسیٰ سٕنٛدِس خدمتس منٛز یِوان، فرماوان یِمن بچن اوس دپان، "ہے، کیٛاہ کھیوٚوُ؟" دپان، "اَسہِ حظ کھیوٚو یہِ۔" عیسیٰ اوس دپان، "ماجہِ تھوٚوُ فلٲنی جایہِ، فلٲنی بانس تلہٕ کنہِ یہِ چیٖز کٔڑِتھ۔" یہِ کُس اوس؟ یہِ اوس سٲری۔ عیسیٰ پننہِ گرِ بِہِتھ، بچہِ خبر کتہِ پٮ۪ٹھ یِوان۔ دپان، یہِ اوس بچن پیار کران۔ یِم بچہِ ٲسۍ دَوان دَوان یِوان، عیسیٰ نِش، عیسیٰ کیٛاہ دٔلیٖل؟ دپان، ماجہِ فلٲنی جایہِ، فلٲنی تختس پٮ۪ٹھ، فلٲنی بانس پٮ۪ٹھ، فلٲنی بانس تلہٕ کنہِ، یِتھ پٲٹھۍ فلٲنی۔ یِم ییٚلہِ یورے گژھان، ماجہِ لاگان ننٛگہٕ، موجی ونان چھِ فلٲنی چیٖز، ہے، ییٚتہِ نہ چھُنہٕ گوٚبرا کِہیٖنۍ، نہ چھُے، تَلہٕ دِ بہٕ تُل تھوٚد۔ ہے، اَتہِ اوس تی نیران، عیسیٰ ونان اوس، ہے، گوٚبرا، تۄہہِ کٔمۍ ووٚنوٕ؟ دپان، اَسہِ ووٚن عیسیٰ علیہ السلام۔ یہِ قرآنِ مجیٖد۔ یہِ اَسہِ ووٚن عیسیٰ علیہ السلامن فرماوان، یُتُے یوت نہٕ کینٛہہ، بلکہِ واللہ، یُتُے یوت نہٕ کینٛہہ فرماوان، یہِ عیسیٰ علیہ السلام سٕنٛدۍ یِم بچہِ، یِم زن لُکن ہٕنٛدۍ بچہِ ٲسۍ عیسیٰ نِش یِوان، یِمو ییٚلہِ پنٕنۍ گرِکۍ تنگ أنۍ، یِمو کٔرۍ پننیو گرِکیو بنٛد، تِم کٔمِس ووٚن عیسیٰ نِش گژھنَے؟ یِمن دِمو نہٕ عیسیٰ علیہ السلامس نِش گژھنَے۔ سُہ چھُ یِمن تورے وَنان، فلٲنۍ سٲنۍ چھُو ٹھیٖک، یِم چھِ اورٕ یِوان، تِم چھِ نِوان ؤنِتھ۔ ییٚتہِ چھِنہٕ تھاونٕے یِم کینٛہہ۔ یِمو کٔرۍ سٲری بچہِ اَکہِ دۄہ بنٛد أکِس کوٹھرِ منٛز، عیسیٰ علیہ السلامس پھیوٗر یِمن بچن۔ یوٚتام ٲسۍ گِنٛدان، پیغمبر اوس گِنٛدان اوس بچن سۭتۍ۔ ییٚلہِ یہِ یورٕ گوٚو، یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن ووٚن، "بچہِ کتہِ تھٲیوٕ؟" یِمو دوٚپُکھ، "ییٚتہِ چھُنہٕ بچہِ کِہیٖنۍ، اَسہِ چھَنہٕ پتہٕے کینٛہہ۔" یِمو دوٚپُکھ، عیسیٰ علیہ السلام دوٚپ، "یَتھ کوٹھرِ منٛز کیٛاہ چھُ؟" دوٚپ، "یَتھ منٛز چھُ سور۔" عیسیٰ ہن دوٚپ، "اچھا، جب سور ہے تو سور ہی۔" ییٚلہِ دروازس کوٹھری مٕژرٲوٕکھ، سب بچے سور بن۔ اَپُز وننس کوتاہ بُرٕ انجام گوٚو۔ تۄہہِ چھا مےٚ کُن خیال؟ مےٚ چھُ عرض کرُن، چھُ عیسیٰ پیغمبر دِوان غٲبٕچ خبر۔ چھُ عیسیٰ پیغمبر دِوان غٲبٕچ خبر۔ نبی میون سرور گوٚو بے خبر۔ عیسیٰ نبی چھُ علمِ غٲبٕچ دلیٖل دِوان، علمِ غٲبُک بحث پران۔ عیسیٰ گوٚوا علمِ غٲب تہٕ میٲنِس نبیَس گوٚو نا علمِ غٲب رسوٗلِ کریٖم۔ صلی اللہ علیہ وسلم۔ نبی کریٖمو فرموو، پرٛژھِو مےٚ کوٚتام؟ قیامتس تام۔ آ، یہِ کینٛژھا مےٚ پرٛژھِو ییٚتھۍ مِمبرس پٮ۪ٹھ، دِمو جواب۔ اورٕ یور ڈلنٕچ چھَنہٕ مےٚ ضروٗرت کینٛہہ۔ قام رجل، شخصا گوٚو کھڑا۔ أين مدخلي يا رسول الله؟ اے نبی، مےٚ دِ جواب، بہٕ چھا جنتی کِنہٕ جہنمی؟ سبحان اللہ۔ مےٚ دِ جواب۔ جنت جہنم گژھِ قیامتہٕ پتہٕ کِنہٕ قیامتہٕ برٛونٛہہ؟ قیامتہٕ پتہٕ۔ قیامتہٕ پتہٕ۔ حضور خۄدا نَم سوال کٔرِو۔ قیامتس تام۔ اگر بہٕ وۄنۍ تُلن پنُن کانٛہہ سٹوڈنٹ تھوٚد، أمِس چھِ 25 سپارٕ زبٲنی یاد۔ بہٕ دَپو تۄہہِ، یہِ ہسا چھُ مرکزی ادارے صوت الاولیاء اسلام آبادُک سٹوڈنٹ، ییٚمِس چھِ 25 سپارٕ زبٲنی یاد، أمِس کٔرِو ایگزام۔ منٛزس وۄتھِ تھوٚد أمِس کانٛہہ، ہے، 27 سپارٕ بوزناو۔ أمۍ کوٚرا صحیح سوال کِنہٕ غلط؟ غلط۔ کیٛازِ؟ 25 یاد۔ أمِس چھِ 25۔ نبی کریٖمن دوٚپ، مےٚ چھُ قیامتس تام تۄہہِ ووٚنُن، یہِ مےٚ قیامتس تام ؤنِو، تہِ دِمہو ییٚتی جواب۔ أمۍ کوٚرا قیامتس تام سوال کِنہٕ قیامتہٕ پتہٕ؟ قیامتہٕ پتہٕ۔ مےٚ زن کوٚر سوال، ہے نادان، ژےٚ کیٛاہ دلیٖل گٔیی؟ ژےٚ رسوٗلِ کریٖمن دپیاوُے مےٚ پرٛژھ قیامتس تامٕے۔ مےٚ توٚر فِکرِ، ظٲہرا چھُ أمِس کیٛاہ تامَتھ غرض۔ ظٲہرا چھُس غرض، بہٕ کرٕ نبیَس تیُتھ سوالا، ییٚمہِ سۭتۍ یہِ خاموش گژھِ، ییٚمہِ سۭتۍ ییٚمیُک جوابٕے نہٕ أمِس نیرِ۔ حضوٗرن ہے مےٚ دپیاو قیامتس تام، ضروٗرت کیٛاہ پیٚیہِ قیامتہٕ پتُک سوال کرٕنۍ؟ مگر رسوٗلِ کریٖم چھِ مےٚ پرد پٮ۪ٹھٕے فرمونس، ہیو سا، ہیو شخصا، إنك من أهل النار۔ سبحان اللہ۔ ژٕ ہا چھُکھ جہنمی۔ ژٕ چھُکھ جہنمی۔ جہنم۔ یہِ گوٚو ییٚتٮ۪ن پتھر بِہِتھ، دوٚیِم سوال کرِ ہے، بہٕ کیٛازِ چھُس جہنمی؟ أمِس لٔج پتہ، نبیَس ییٚلہِ پتہ گٔے بہٕ چھُس جہنمی، أمِس آسہِ یہِ تہِ پتہ بہٕ کیٛازِ چھُس جہنمی۔ أمِس آسہِ یہِ تہِ پتہ بہٕ کیٛازِ چھُس جہنمی۔ توجہ چھا مےٚ کُن توجہ؟ رسول اکرم صلی اللہ علیہ وسلم، بخاری شریف روایت۔ یِم چھِ پکان اَکہِ دۄہ قبرستان منٛز۔ کَپٲرۍ پکان؟ آ، ؤنِو حض سٲری۔ اَتہِ رُکے، قرار کوٚرُکھ، اَتہِ گوٚو پہرا، یار چھِ پتہٕ پتہٕ پھیرِتھ۔ حضوٗر گٔے کھٔزٕر کُلِس کُن، اَتہِ أنِن کھٔزٕر لَجہِ ہنا ؤلِتھ، سبز تَر، پَنہٕ ؤتھٕر چھےٚ۔ أمۍ أنۍ یہِ ؤلِتھ، اَتھ کٔرِن زٕ حِصہٕ، اَکھ تھوٚوُن أکِس قبرِ پٮ۪ٹھ، بیٛاکھ تھوٚوُن بیٚیِس۔ ییٚلہِ دۄن قبرن پٮ۪ٹھ زٕ حِصہٕ تھٲیِن، یارو کوٚر عرض، جاجہِ نبی، یہِ کیٛاہ دٔلیٖل؟ یِمن دۄن قبرن پٮ۪ٹھ کیٛاہ تھوٚوُ یہِ؟ دوٚپُن، میٛانیو یارو، یِم حض چھِ سبز لَجہِ زٕ۔ یِمن دۄشوٕنی قبر والٮ۪ن حض ٲس قبر وٹنہٕ آمٕژ۔ عذابا اوسُکھ چڑان، قبرِ سۭتۍ اوسُکھ عذاب چڑان، قبر ٲس وٹنہٕ آمٕژ، چارنہٕ آمٕژ۔ یِمن اوس سخت ایٖزا واتان۔ اہن حض، ییٚمہِ سۭتۍ کیٛاہ گژھن؟ دوٚپنَس، یوٚتام یِم لَجہِ زٕ سبز روزن، یِم کرن ذِکرِ خۄدا تہٕ ہُمن واتہِ آرام۔ ہُمن واتہِ آرام۔ اچھا، نیرِ ہن صحابہٕ تہِ نیرِ ہن، نبی تہِ نیرِ۔ لیکن صحابن وُچھ کیُتھ اعتقاد، دوٚپُن، جاجہِ نبی، سورُے گوٚو پوٚزُے، مگر اَسہِ ؤنِکھ نا یِمن کیٛازِ اوس یہِ عذاب چلان؟ گویا اَسہِ ؤنِو یِمن کیٛاہ گۄناہ چھُ۔ حضور علیہ السلام دَپہِ، گٔیا بہٕ تہِ چھُس تۄہے ہیوٗ۔ مےٚ کیٛاہ چھُ پتہ گٔے یِمو کیٛاہ گۄناہ کٔرۍ، بہٕ زانہٕ کھا خبر کتِکۍ چھِ روزن وٲلۍ، خبر کتہِ چھِ گۄناہ کٔرۍ۔ وۄنۍ ہا پیٚیَم ییٚتٮ۪تھ اچانک یِمن کُن نظر، وۄنۍ ہا کٔر مےٚ دستگیٖری، نہ، نہ، دوٚپنکھ، ؤلِو بہٕ ہا وَنو، یِمو دۄشوَے ٲسۍ واریاہ نیک، مگر أکِس ٲس اکھ غلطی، یہِ اوس نہٕ پِشاب چھِکو نِش پنٕنۍ پلو بچاوان کینٛہہ، بیٚیِس ٲس غلطی، یہِ اوس چُغل خوری کران۔ کتِکۍ تام روزن وٲلۍ، کتہِ تام گۄناہ کٔرمٕتۍ، نبی مدینہ میں بیٹھے ہوئے دیکھ رہے ہیں۔ اللہ نے محبوب کو ایسا بنایا، اللہ نے محبوب کو ایسا بنایا، رہتے مدینے میں زمانے کی خبر ہے۔ رہتے ہیں مدینے میں زمانے کی خبر ہے۔ دوٚپنَس، "انک من اہل النار۔" اے انسان، ژٕ کیٛاہ چھُکھ؟ جہنمی۔ بیٛاکھ ہا گوٚو کھڑا۔ بیٚیہِ ووٚن نبی، بیٚیہِ ما کٲنٛسہِ کینٛہہ پرٛژھُن، اے میٛانیو یارو، پرٛژھِو سلونی، سلونی، پرٛژھِو، فقام رجل، من نبی یا رسول اللہ۔ بیٛاکھ شخص ہا گوٚو کھڑا۔ اے نبی، مےٚ وَن میون مول کُس چھُ؟ یہِ ما چھُ لۄکُٹ سوال، یہِ چھُ بڑٕ پیچیدٕ سوال۔ اے نبی، مےٚ وَن، اَتھ کیٛاہ وجہ اوس؟ أمِس ٲسۍ دُنیٲوی لوٗکھ دَپان، ژٕ چھُکھ نہٕ پننِس مٲلۍ سُنٛد کینٛہہ۔ وجہ کیٛاہ اوسُس؟ دَپان، ییٚلہِ أمِس مول گُزریو، تَمہِ دۄہ اوس یہِ ماجہِ ہِنٛدِ شِکمَس منٛزٕے۔ وُنہِ اوس یہِ بظٲہِر دُنیاہَس یِنَے تہٕ مٲلۍ اوس انتقال کوٚرمُت۔ ییٚلہِ یہِ کٲنٛسہِ کُنہِ ساتہٕ تیزر کرِ، واے أمِس ٲسۍ نہٕ کتھٕے دِوان کرنہٕ۔ دپان ٲسۍ، "اَیو، ژٕ ہا چھُکھ ولدُ الزنا، نعوذ باللہ، ژےٚ نا چھُکھ پننِس مٲلۍ سُنٛد کینٛہہ، ژےٚ نا اوسُے مولٕے تَمہِ دۄہ، ییٚمہِ دۄہ ژٕ زاکھ۔" یہِ اوس بِچارٕ کران ژھۄپہٕ، یہِ اوس گژھان خاموش۔ لیکن أمِس میلیو وۄنۍ موقعہٕ آز پننِس نسب نامس صفٲیی کرنس۔ دوٚپُن، ٹاٹھۍ نبی، وۄنۍ اگر کانٛہہ حاجت چھُ، تیٚلہِ وَنتَم، اے من ابی یا رسول اللہ، میون باب کُس چھُ؟ سوال کٔرۍ دۄیو۔ ؤنِو سٲری۔ کٔرِکھ نا؟ دۄیوٕے کٔرۍ نا؟ دۄشوٕنی کٔرۍ سوال۔ لیکن أکۍ کوٚر عداوتن۔ أکۍ کوٚر عداوتن، بیٚیہِ کوٚر محبت۔ سبحان اللہ۔ سوالس چھا فرق؟ أکۍ کوٚر اَمہِ غرضہٕ خٲطرٕ نبی ہیٚکہِ نہٕ ؤنِتھ، بیٚیہِ کوٚر محبتن اَمہِ غرضہٕ خٲطرٕ نبی وَنہِ۔ نبی وَنہِ میٲنِس سوالس۔ أمِس اوس غرض نبی نہیں بول سکیں گے، گویا سُہ اوس علمِ غیبُک مُنکِر۔ لڑٲے ما کرنا، دوبارہ بنا کر انشاءاللہ۔ ییٚمۍ ووٚن مےٚ وَن، بہٕ چھُسا جنتی کِنہٕ جہنمی؟ أمِس اوس ژکہِ غرض نبی نہیں بتا سکیں گے، گویا یہِ اوس علمِ غیبس انکار کران۔ ییٚمۍ وۄنۍ بیٚیہِ کوٚر سوال، أمِس اوس پتہ میرا نبی جان رہا ہے، اوے موٗجوٗب کوٚر مےٚ یہِ سوال۔ اب تیری مرضی، ادھر والے کے ساتھ جائیں گے کہ ادھر والے کے ساتھ جائیں گے؟ یہِ چھُ مولانا داؤدی صٲبس وۄنۍ فٲصلہٕ کرُن، یہ تم کو فیصلہ کرنا ہے۔ نبی سٕنٛدِس علمس مُتعلق چھُوا منفی پہلو اپناوُن کِنہٕ مثبت پہلو؟ مثبت۔ یہِ چھُوا أمِس صحابی سُنٛد طریٖقہٕ تۄہہِ لبُن کِنہٕ تٔمۍ سُنٛد، ییٚمِس نبی کریٖمن ووٚن، "انک من اہل النار"؟ تٔمِس کیٛاہ کرُن؟ نبی کریٖمس چھِ چھَنہٕ پتہ۔ اوے کوٚر مےٚ قیامتہٕ پتُک سوال۔ مےٚ کُن چھا خیال؟ لیکن نبی کریم ڈٔلۍ نہٕ اورٕ یورٕ کینٛہہ۔ دَپٮ۪س، ہیو ٹھہر، ژےٚ ہا کوٚرُتھ قیامتہٕ پتُک سوال، اتھ ہا پیٚیہِ پرٛارُن ہنا، اتھ ہا پیٚیہِ جبریٖلس پرٛارُن، سُہ ہا گژھِ گۄڈٕ وحی انُن، خدا گژھِ امیُک جواب سوزُن، تیٚلہِ ہٮ۪کے بہٕ سوٗزِتھ جواب۔ نہیں، فقام رسول اللہ، حضور گٔے یکدم کھڑا، انک من اہل النار، ژٕ ہسا چھُکھ جہنمی۔ ژٕ ہسا چھُکھ جہنمی۔ ییٚلہِ أمۍ سوال کوٚر، من ابی یا رسول اللہ، میون باب کُس چھُ؟ فقال النبی ابوک حذافہ۔ ہیو گبرا، ژٕ ما گابر، چون مول ہا چھُ سُے، ییٚمِس ژٕ پننِس بابس حذافہ چھُکھ ونان، حضرت حذافہ چھُ چون مول۔ یہِ ووٚننس نہٕ کینٛہہ، اے صحابی، مےٚ کتھ چھُکھ یہِ سوال کران، یہِ کر پننہِ ماجہِ سوال۔ یہِ نیٚچوٗ چھا پننِسٕے مٲلۍ سُنٛد کِنہٕ بیٚیہِ کانٛہہ چھُ؟ یہِ چھا موجی زانان کِنہٕ بیٚیہِ کانٛہہ؟ ؤنِو سٲری۔ اَمہِ امانتٕچ امانت دار چھا موجی کِنہٕ بیٚیہِ کانٛہہ؟ نبی فرمایس، ہے او صحابی، ژٕ چھُکھ مےٚ سوال کران، یہِ کر پننہِ۔ نہ، نہ، یہِ نہ ووٚننس ماجہِ پرٛژھ سوال، دوٚپُن، ابوک حذافہ، تیرا باپ حضرت حذافہ ہے۔ حذافہ سٕنٛدۍ نیٚچوۍ ژھٕنۍ أتھی مجلسٕے ترٛٲوِتھ، لاریو دَوان دَوان۔ موج رٔٹٕن نالہٕ مَتہِ بوسہٕ دِنَس۔ دوٚپ، موجی مُبارک، آز رۄچھ سون عزت رسوٗلِ کریٖمن۔ اگر دُنیٲوی نسب نامن منٛز شک و شُبہ روزِ، لیکن میٲنِس نسب نامس چھُنہٕ وۄنۍ شک کِہیٖنۍ۔ آز دِژٕے نبی کریٖمن پانے گارنٹی کہِ بہٕ چھُس پننِسٕے مٲلِس۔ سوال کوٚرا دوٚیِم؟ ییٚمِس یُتھ نصیٖب آسہِ، تٔمۍ کوٚر تَمی آیُک سوال۔ تۄہہِ چھا توجہ مےٚ کُن؟ ییٚمِس یُتھ أنٛدرٕ چھُ، تٔمۍ کوٚر تَمی آیُک سوال۔ توجہ چھا مےٚ کُن؟ یہِ سورُے دارمدار چھُ یَتھ پٮ۪ٹھ۔ اگر دِلس منٛز عداوت نبی آسہِ، نبی سٕنٛدِ عداوتٕکۍ سوال نیرن ژےٚ تہِ۔ اگر نبی سُنٛد محبت آسہِ، نبی سٕنٛدِ محبتٕکۍ سوال نیرن ژےٚ تہِ۔ یُتھ واقعہ چھُ بیٛاکھ تہِ گوٚمُت۔ ییٚلہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم پننٮ۪ن یارن منٛز چھُ جلوٕ گر، ابو جہل نامکار درٛاو نیٚبرۍ کِنۍ۔ اے نبی، میانیو أچھو چھُنہٕ نعوذ باللہ ژےٚ ہیوٗ بدصوٗرتٕے وُچھمُت۔ حضور ووٚنُس، صدقت یا ابا جہل، ابو جہلا پوٚز ہسا ووٚن۔ یپٲرۍ گوٚو کھڑا ابو بکر صدیق، دوٚپُن، میانہِ نبی، میانیو أچھو چھُنہٕ ژےٚ ہیوٗ رُتُے وُچھمُت کانٛہہ۔ صدقت یا ابا بکر، ابو بکرو، ژےٚ تہِ ہا ووٚنُتھ پوٚز۔ ابو بکرو، آہا، یار گٔے حیران، دوٚپُس، میانہِ نبی، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ أمۍ ووٚنُے نعوذ باللہ بدصوٗرت، أمِس تہِ ووٚنُتھ پوٚز پوٚزُے، ییٚمۍ ووٚنُے خوٗبصوٗرت، أمِس تہِ ووٚنُتھ پوٚز ووٚنُتھ، دۄشوَے کِتھ پٲٹھۍ ہیٚکن پٔزۍ ٲسِتھ؟ اے نبی، یہِ کیٛاہ چھُو تُہۍ فرماوان؟ دوٚپنَس، بہٕ ہا وَنو، یہِ نہ چھُ غلط کینٛہہ، صحیح ہا چھُ، ؤلِو بہٕ ہا وَنو، بہٕ ہا چھُس رۄب سٕنٛدِ وحدانیتُک آیہِ۔ بہٕ ہا چھُس خداوندِ قدوس سُنٛد شیٖشہٕ، یُس یتھ شیٖشس منٛز بُتھ وٕچھن، جیسا ہوگا ویسا نظر آئے گا۔ یہِ نہ چھُس بہٕ بدصوٗرت کینٛہہ، یہِ ہا چھُ ابو جہل بذاتِ خود بدصوٗرت۔ أمۍ سُنٛد دِل چھُ بدصوٗرت، أمۍ سٕنٛز چشمہٕ چھِ اندھیری منٛز ڈُبیمژٕ۔ ادھر جب دیکھا تو بدصورتی نظر آ گئی، مگر میون ابو بکر چھُ نوٗر کہِ ایمان سۭتۍ بٔرِتھ۔ میٲنِس ابو بکر سُنٛد دِل تہِ چھُ منور، أمۍ سُنٛد چشمہٕ تہِ چھُ منور۔ جب ادھر دیکھا تو نور ہی نور نظر آ گیا۔ یا نبی تۄہہِ حض چھُ نور ہی نور۔ یا نبی تۄہہِ حض چھُ نور ہی نور۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب اللہ۔ دینس مکان، دینس مکان، دینس مکان۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ کلمات بوٗزِو مسلمانو، ابو جہل لعینہ کیٛاہ کٔرِتھ بنٛد؟ ہاں، ؤنِو سٲری۔ ووٚنُن کیٛاہ، اے نبی، اے محمد، اگر ژٕ، شاباش، دَپان میٲنِس اَتھَس منٛز۔ گویا ابو جہلس تہِ چھِ اَمہِ دۄہ پتہ، یُس نبی آسہِ۔ ہاں۔ اَمہِ وقتہٕ کٮ۪ن سارنٕے پننٮ۪ن کیو وۄپرن چھُ یہِ یقیٖن، یُس نبی آسہِ، أمِس گژھِ غٲبہٕ کٮ۪ن چیٖزن ہٕنٛز پتہ آسٕنۍ۔ اللہ۔ ییٚلہِ ابو جہل لعینن یہِ سوالٕے یوت کوٚر، نبی کریم دَپیس، ہیو، بہٕ کیٛاہ فرشتہٕ چھُسا، خۄدا چھُسا؟ نہ، نہ، دوٚپنس، ابو جہلا، بہٕ وَنہٕ یا کِنہٕ یِہوٚے چیٖز وَنہِ یُس اَتھ منٛز چھُے موٗجوٗد؟ بہٕ وَنہٕ یا اَتھ منٛز چھُ کیٛاہ؟ کِنہٕ یِہوٚے چیٖز وۄنۍ پانَے بہٕ کیٛاہ چھُس، یُس اَتھ منٛز موٗجوٗد چھُ؟ ابو جہل گوٚو خۄش، دوٚپُن، نہ حض، سُہ گوٚو زیادَے رُت۔ حضور علیہ السلامو کوٚر توجہ اَتھَس کُن۔ اَتھ منٛز آیہِ آواز، اشہد ان لا الہ الا اللہ و اشہد ان محمدا رسول اللہ۔ ابو جہلن ژھُن اَتھٕ یَلہٕ، دوٚپُن، ہذا سحر مبین۔ اے نبی، کَنٮ۪ن تہِ چلوتھا جادو؟ تَتہِ ما چھُس مانان؟ تَتہِ ما چھُ دِل ہدایتہِ خٲطرٕ کھوٚل؟ اوٚتام اوس دوٚپمُت، اگر مےٚ وَنٮ۪کھ میٲنِس اَتھَس منٛز چھُ کینٛہہ، بہٕ مانہٕ۔ وۄنۍ دوٚپُس نبیَن، بہٕ وَنہٕ یا کِنہٕ یِہوٚے؟ وۄنۍ گوٚژھا ابو جہل مانُن کِنہٕ نہٕ؟ لیکن ماننُک ہدایت گوٚو نہٕ ابو جہلس کینٛہہ۔ اللہ ابو نبی کریمس ٲس پنٕنۍ دلیل پوٗرٕ کرٕنۍ۔ دوٚپنس، ابو جہلو، کیٛاہ دلیل؟ دوٚپُن، ہذا سحر مبین۔ اے نبی، چون یہِ جادو یِمن کنہِ پھلٮ۪ن تہِ پٮ۪ٹھ چلیو۔ ابو جہلن نیوٗ ژوٚل۔ ییٚلہِ ابو جہل ژوٚل، مےٚ دوٚپُس، گژھٕ بلایہِ دفعہ، بہٕ ہا پرٛژھٕ یِمن کنہِ پھلٮ۪ن، اے کنہِ پھلیو، مےٚ دیٖتو جواب، تۄہہِ اوسوٕ ووٚنمُت أسۍ چھِ کنہِ پھلۍ۔ اگر نبی وَنہِ ہے، سُہ وَنہِ ہے نا، یِم چھِ کنہِ پھلۍ۔ وۄنۍ ما ووٚن نبیَن؟ وۄنۍ کٕمَن اوس وَنُن؟ یِمَن کیٛاہ اوس وَنُن؟ أسۍ چھِ۔ حضوٗرَس ٲس پتہ تہِ أسۍ چھِ۔ أسۍ چھِ سوال کرو یِمَن کنہِ پھلٮ۪ن۔ دَپوکھ، یہِ کیٛاہ وجہ؟ اے کنہِ پھلیو، تۄہہِ کیٛازِ دِژوٕ نہٕ پنٕنۍ پتہ؟ تۄہہِ کیٛازِ دِژوٕ نبی سٕنٛز پتہ کہِ نبی چھُ خۄداے سُنٛد رسوٗل؟ دَپان، ہیو مولویو، ہیو سوال کرن والیو، کوٚت چھِو وَنان؟ خبر ہا چھِ پٮ۪وان تٔمِس دِنۍ یُس بے خبر آسہِ۔ یہِ نبی اوس گۄڈَے زانان کہِ یَتھ منٛز چھِ کنہِ پھٔلۍ، اَوَے پیٚیہِ ابو جہلسٕے خبر دِنۍ۔ اے ابو جہلو، ہذا محمد رسول اللہ۔ ہذا محمد رسول اللہ۔ میانیو عزیزو، میانیو بزرگو، مےٚ تھاو عرض کرُن، یہِ کینٛژھا پروردگار عالمیٖنن سارنٕے نبیَن الگ الگ عطا کوٚر تہِ کوٚرُن کُنُے زوٚن عطا۔ کٔمِس؟ جناب محمد۔ ییٚلہِ مےٚ قٲبِل نبی دیُتُن سارنٕے نبیَن، یہِ تِمن الگ الگ دیُتُن تہِ دیُتُن کُنُے زوٚن۔ کٔمِس؟ حضرت آدم سُنٛد یہِ اکھ جملہٕ بوٗزِو تُہۍ، انشاءاللہ کرو۔ قرآن مجید سورہ بقرہ۔ کیٛاہ؟ سورہ بقرہ۔ رب وعلم آدم الاسماء كلها۔ أسۍ چھِ علمِ غٲبُک عرض کران کُنہِ جایہِ، میٲنۍ دوست چھِ یِوان دَپان، ہے، تیٚلہِ کیٛاہ روٗز فرق خۄدایَس تہٕ نبیَس پتہٕ؟ تیٚلہِ گوٚو نبی تہِ پتہٕ خۄدایی بٔنِتھ، ییٚلہِ تۄہہِ دَپان چھِو علمِ غٲب چھُ نبیَس۔ تٔمِس تہِ چھُ سورُے علمِ غٲب خۄدایَس تہِ۔ بہٕ چھُس یِہوٚے سوال کران سورہ بقرہ۔ رب العالمین فرمان، وعلم آدم الاسماء كلها۔ اللہ تعالیٰ ہن ہیٚچھنوو آدم سٲری ناو۔ آدم ہیٚچھنوو سٲری ناو۔ تیٚلہِ اَتھ پٮ۪ٹھ غور کَرُن۔ آدم ہیٚچھنوو سٲری ناو۔ خۄدایا، ییٚلہِ ژےٚ ووٚنُن وۄنۍ اوسُے آدم ہیٚچھنوومُت سٲری ناو، تیٚلہِ وۄنۍ کیٛاہ سیوٚدُے؟ وعلم آدم الاسماء۔ اسما گٔیاو سٲری ناو، یہِ كلها کیٛازِ ووٚن چھَس بہٕ؟ اسما گوٚو سٲری ناو، كلها چھُ بہٕ۔ مےٚ ییٚلہِ سوال کوٚر، اورٕ نیران جواب دَپان مولانا، خبر کانٛہہ ما دَپہِ، اسماہَس منٛز چھِ یِوان سٲری، مگر تِم سٲری تہِ چھِنہٕ یِوان کینٛہہ، کینٛہہ ہیٚکن نٮ۪بر تہِ نیٖرِتھ۔ از چھُ جدیٖد زمانٕکۍ چیٖز، خبر یِمن ناو چھا پتہ آدمس کِنہٕ نہٕ؟ مگر ییٚلہِ خۄدایَن كلها دٲخِل کوٚر، مفسرین کرام لیکھان، کائناتس منٛز روٗد نہٕ تا صبحِ قیامت کٕہٕنۍ چیٖز، چاہے بنیومُت چھا، بنان چھا یا بنیا، چاہے یِم از موبایل چھِ اَتھن منٛز، یِمن ہٕنٛدۍ ناو ٲسِن، یا گرن منٛز چیٖز چھا وتن پٮ۪ٹھ، آسمانن زمیٖنن منٛز یِم تہِ چیٖز، یِمن سارنٕے ہُنٛد ناو چھُ زانان حضرت آدم۔ مےٚ کوٚر سوال، مےٚ دوٚپ، خۄدایا، ژٕ تہِ کُل زانان، ژٕ تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ کیٛاہ ژٕ تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان؟ آدم تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ توجہ چھا مےٚ کُن؟ ژٕ تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ آدم تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ اے ربا، یہِ ما گٔے برابری؟ خبر مولانا داؤدی اگر وَنہِ ہے، یہِ ما گژھِ ہے شرکس کُن، مگر یہِ چھُ خۄدا پانے وَنان، دَپان، بہٕ چھُس کُل چیٖزن ہٕنٛدۍ ناو زانان، آدم تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ اے ربا، یہِ ما گٔے برابری، یہِ ما گٔے مثال؟ اے ربا، یہِ فرق کِتھ پٲٹھۍ گٔے دوٗر؟ دَپان، نہ، نہ، مولانا، برابری نہ گٔے یہِ کینٛہہ۔ ربا، تیٚلہِ کیٛاہ؟ ییٚلہِ ژٕ تہِ چھُکھ کُل زانان، آدم تہِ کُل زانان، ژےٚ تہِ کُل چیٖزن ہُنٛد علم، آدمس تہِ کُل چیٖزن ہُنٛد، ژٕ تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان، آدم تہِ کُل چیٖزن ہٕنٛدۍ ناو زانان۔ دَپان، وَلہ بابا، فرق چھِ کیٛاہ؟ آدم کو میں نے سکھایا، مجھ کو کسی نے نہیں سکھایا۔ آدم کو میں نے دیا، مجھ کو کسی نے نہیں دیا۔ آدم میرا محتاج ہے، میں کسی کا محتاج نہیں۔ تو پتہ چلا، میرا نبی بھی اگر کل جانتا ہے، مگر رب دپان، نبی کو میں نے دیا، کسی نے نہیں دیا۔ نبی کریمس کوٚر مےٚ عطا، مےٚ کوٚر نہٕ کٲنٛسے عطا۔ نبی چھُ مےٚ محتاج، بہٕ چھُس نہٕ، آ، بہٕ چھُس نہٕ محتاج۔ مُسلمانو، ضروٗرت چھِ اَمہِ کَتھِ ہٕنٛز۔ اَسہِ پَزِ قرآن مُقدس تہٕ حدیث مبارکہ پَرٕنۍ اور تَمہِ پَتہٕ پَزِ پانَے فٲصلہٕ کَرُن۔ مےٚ کٔر پانَے گۄڈَے گُزٲرِش اَوَے، کینٛژَن جایَن چھُ نبی کریم صلی اللہ علیہ وسلمو کُنہِ ساتہٕ سکوٗت کوٚرمُت۔ جیسے عائشہ صدیقہ سٕنٛدِس واقعس منٛز چھُ عام لُکھ یِوان یہِ وُچھان، عائشہ صدیقہ سٕنٛدِس واقعس، ہے، اگر گوٲہی ٲسٕس دِنۍ، اگر پتہ ٲسٕس، تیٚلہِ کیٛازِ ترٛٲوٕن عائشہ صدیقہ أکِس رٮ۪تس الگ؟ تیٚلہِ کیٛازِ دِژٕن نہٕ گوٲہی؟ مےٚ دیٖتو جواب، قرآن مجید اوس نا نٲزِل گژھن وول؟ سورہ نوٗرٕکۍ آیات کٔمِس حقس منٛز گٔے نٲزِل؟ عائشہ۔ حضرت عائشہ۔ اگر نبی گۄڈَے اَمیُک فٲصلہٕ کرِ ہے، آیات کتہِ گژھِ ہن نٲزِل؟ اگر نبی کریم گۄڈَے اَمیُک فٲصلہٕ کرِ ہے، آیات گژھِ ہن نا نٲزِل؟ گویا نبی کریم سٕنٛز اَتھ واقعس منٛز چھِ واریاہ حکمت۔ حضور علیہ السلام عائشہ صدیقہ أکِس رٮ۪تس الگ ترٛاوُن، اتھ منٛز تہِ چھِ اکھ حکمت۔ سۄ حکمت چھِ یہِ، اگر عائشہ صدیقہ نبی کریمن بذات خود پانس نِش تھایہِ، کیٛاہ دُنیٲوی لوٗکھ دِیہن نا طعنہٕ؟ دپن، دِسا نظر، اکھ کھوٚتُس الزام کرواونہِ، چاہے یہِ صحیح چھا کِنہٕ غلط، اتھ خلاف کٕہٕنۍ تہِ کَرُن۔ وۄنۍ ہٮ۪ن نا۔ دوٚیِم، اگر نبی کریم پانے گوٲہی دی ہے، میٲنۍ گھر واجِنۍ چھِ بالکل صحیح تہٕ سلامت، پننِس بٲژس مُتعلق ہیٚکیٛاہ کانٛہہ پنٕنۍ گوٲہی دِتھ؟ ججس نِش چلیا پننِس سٕنٛز گوٲہی؟ یوٚتام نہٕ وۄپر گوٲہی دی، پنٕنۍ سٕنٛز گوٲہی چلیا؟ اور ترٛیٚیِم چیٖز، بٔڑ بار وجہ یُس زن نبی کریم سُنٛد سکوٗت چھُ، سُہ چھُ یہِ کہِ عائشہ مُتعلق اوس قرآن مجید نٲزِل گژھن وول، لہذا نبی کریمن کٔر خاموش۔ اے عائشہ، چانۍ گوٲہی دی نہٕ نبی کینٛہہ، چانہِ پٲکی ہٕنٛز گوٲہی دی پانے ذاتِ پاک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا نبی سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ شمس أنت بدر، أنت نور فوق نور، أنت إكسير وغالي، أنت مصباح الصدور. یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ آرزو چھُم مےٚ سیٖنَس بہٕ تہِ گژھٕ ہا مدیٖنہ۔ ہے دیٖنَس بہٕ تہِ گژھٕ ہا مدیٖنہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ دل کی بہار، دل کی بہار، حال بے حال، بہٕ تہِ گژھٕ ہا مدیٖنہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ بلکہ چھم نہٕ پانس لوٚگمُت بدل بارس، مگر چھُس انتظارس، بہٕ تہِ گژھٕ ہا مدیٖنہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ خدا کے لالے، پیارے رسول، یہ سلام آج۔ خدای سون جمع گژھُن۔